امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آپ لوگوں کو ٹائٹل اور تھمبنیل پہ معلوم ہی چل گیا ہوگا کہ میں کس وجہ سے آج لائیو آیا ہوں۔ دوستو، میرا لائیو آنے کا مقصد آپ کو آگے سمجھ میں آئے گا۔ دوستو، جو بھی اس لائیو کو دیکھتا ہے، مہربانی کر کے اس لائیو کو زیادہ سے زیادہ شیئر کرنا اور جلدی جلدی جڑ جاؤ، پھر ہم بات کرتے ہیں۔ سب سے پہلے میری آپ سبھی سے یہی ریکویسٹ ہے، مہربانی کر کے جلدی جلدی سے جڑ جاؤ اور پھر ہم بات کرتے ہیں۔ جو بھی لائیو کو دیکھے گا وہ شیئر کرے گا اور ساتھ ساتھ اس کو لائک بھی کرنا یار۔ اس لائیو میں سے آپ کو بہت کچھ سیکھنے کو ملے گا۔ دوستو، لائیو میں جلدی جلدی جڑ جاؤ، بعد میں بات کرتے ہیں۔ جلدی جڑ جاؤ، جلدی جڑ جاؤ۔ دوستو، لائیو روٗزِو، گۄڈٕنیتھٕے یُس تہِ لائیوَس سۭتۍ جُڑِ، سُہ کَرِ لائیو شیئر، بیٚیہِ کَرِ لائک دبٲیزیو سۭتۍ سۭتۍ، کیٛازِ اَمہِ سۭتۍ چھِ أتی موٹِویشن میلان، نَتہٕ چھُو تُہۍ ڈِموٹِویٹ کران، ژھٕنان أتی کٔرِتھ۔ تہٕ بیٚیہِ ؤنۍتو مےٚ گۄڈٕنیتھٕے، میٛٲنۍ وایِس چھا تۄہہِ تام واتان؟ أسۍ کَرو شروٗع تیٚلہِ۔ دوستو، یُس تہِ لائیو وٕچھان چھِ، سُہ وَنہِ گۄڈٕنیتھ، وایِس چھا یِوان تۄہہِ تام؟ سیم، سیم، چلو، ہاے۔ گۄڈٕ ؤنۍتو مےٚ، لائیو چھا یِوان، وایِس چھا یِوان میٛٲنۍ تۄہہِ تام؟ أسۍ کَرو تیٚلہِ سٹارٹ۔ میٖر شبنم، ہیلو۔ میٛٲنۍ وایِس چھِ حظ یِوان تۄہہِ تام؟ یُس تہِ وٕچھان چھِ وٕنکیٚن، سُہ وَنہِ وایِس، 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 وایِس۔ جی ہاں، آ رہی ہے۔ چلو، ٹھیک ہے پھر۔ دوستو، تۄہہِ آسیو ویٖڈیو وٕچھمُت۔ میانہِ لائیو یِنُک مقصد چھُ یِہوٚے کہِ بلیک میجِک چھِ آز سانہِ کٔشیٖرِ منٛز زیادٕ گژھان۔ بلیک میجِک کہِ وجہ سۭتۍ چھِ وٕنکیٚنَس کۭتیٛاہ لوٗکھ، مطلب، پتھر پٮ۪تھ، کۭتیٛاہَن لوٗکَن چھِ وٕنکیٚنَس کیٛاہ بلیک میجِک سۭتۍ، کۭتیٛاہ لوٗکھ چھِ وٕنکیٚنَس بلیک میجِک سۭتۍ وٕنکیٚنَس اَنٛد ہٮ۪تھ لَرِ پٮ۪تھ۔ مگر تٔمِس اِنسانَس کیٛاہ چھِ گژھان، تٔمِس اِنسانَس کیٛاہ چھِ میلان کٲنٛسہِ بلیک میجِک کرنہٕ سۭتۍ؟ تُہۍ ؤنۍتو مےٚ گۄڈٕ یِہوٚے کَتھ، تٔمِس اِنسانَس کیٛاہ چھِ میلان کٲنٛسہِ بلیک میجِک کرنہٕ سۭتۍ؟ نمبر اکھ۔ نمبر زٕ، میانہِ حساب گژھِ یِمَن خٲطرٕ یُن، اکھ سیکنڈ۔ نمبر زٕ، میانہِ حساب گژھِ، چلو گۄڈٕ پَرو أسۍ یِہوٚے کوٚمنٹی۔ میٖر شبنم، جی ہاں، آ رہی ہے، یس، وائس ٹھیک ہے، چلو ٹھیک ہے۔ میانہِ حساب گژھِ بلیک میجِک کرن والٮ۪ن خلاف گژھِ کانٛہہ ایکشن یُن نِنہٕ۔ یُس بلیک میجِک کران آسہِ اور یُس بلیک میجِک بناوان آسہِ، مطلب یُس تِمن تٲویٖزن بناوان آسہِ، یِمن خلاف گژھِ ضروٗری ایکشن کانٛہہ یُن نِنہٕ، کیٛازِ یِمن گژھِ کڑی سے کڑی سزا یُن دِنہٕ۔ تُہۍ وٕچھِو پانے، ییٚلہِ تہِ بلیک میجِک کانٛہہ کران چھِ کٲنٛسہِ، سُہ چھُ، مطلب کیٛاہ، ییٖتِس اتھ، سُہ چھُ، مطلب، تٔمِس چھُ عذاب گژھان، أسۍ وَنو، تٔمِس چھُ عذاب گژھان بلیک میجِکس سۭتۍ۔ چلو ٹھیٖک چھُ، فار ایگزامپل، خۄدا دِیِن نجات، خۄدا دِیِن نجات، مےٚ کوٚر کٲنٛسہِ بلیک میجِک، تٔمِس میوٗل میانہِ سۭتۍ عذاب، تِم بلیک میجِکس سۭتۍ گوٚو تٔمِس عذاب۔ تہٕ پتہٕ وٕچھِو تُہۍ، تٔمِس یُس بلیک میجِک کران چھِ، تٔمِس کُس سزا چھِ دِوان اللہ تعالیٰ دُنیاہسٕے پٮ۪ٹھ، اور ٲخرتس پٮ۪ٹھ چھِ ترٛاوُن سُہ پتہٕ، سُہ چھُ پتہٕ خۄدایس پتہ ٲخرتس پٮ۪ٹھ کیٛاہ کرِ تٔمِس۔ أمِس اِنسانس چھِ دُنیاہسٕے پٮ۪ٹھ اللہ تعالیٰ دِوان ہٲیِتھ، تہٕ أمِس سۭتۍ کُس سزا، أمِس کُس سزا چھُ یِوان دِنہٕ۔ تُہۍ تہِ سمجھزیو، مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، یہِ لایِو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، یہِ گژھِ پرٛٮ۪تھ أکِس تام واتُن۔ مہربٲنی، وۄنۍ تُہۍ روٗزِو الٲرٹ، الٲرٹ روٗزِو تُہۍ، تُہۍ وٕچھِو وٕنکیٚنَس کیٛاہ چھِ یِوان کرنہٕ۔ آز اوسُکھ بیٚکِس أکِس بلیک میجِک کوٚرمُت أکِس کلہیرِ منٛز، أکِس کلہیرِ منٛز اوسُکھ تٔمِس بلیک میجِک کوٚرمُت۔ اگر تُہۍ وٕچھِو، اگر، مطلب، لایوَس منٛز یِیو نہٕ تۄہہِ یِتھ پٲٹھۍ سمجھ کہِ تُہۍ گٔژھِو ویٖڈیوَس منٛز، ویٖڈیوَس منٛز وٕچھزیو تُہۍ کَمہِ حساب چھُکھ تٔمِس بِچارَس، بہٕ چھُس وَنان، تٔمِس کُس عذاب آسہِ تَمہِ سۭتۍ گوٚمُت۔ بہٕ گوٚوُس شاک ویٖڈیو وٕچھتھٕے، اَمہِ موٗجوٗب آوُس بہٕ تۄہہِ سۭتۍ لایِو، کیٛازِ تُہۍ ؤنِو مےٚ، یُس تہِ لایِو وٕچھان چھِ، سُہ وَنہِ مےٚ، أمِس کُس سزا گژھِ یُن، اللہ تعالیٰ کُس سزا گژھِ أمِس دیُن۔ تہٕ بیٚیہِ تٔمِس یُس بلیک میجِک بَناوان چھِ، یُس، مطلب، یِم تٲویٖز دِوان چھِ لوٗکَن، یِم تٲویٖز بَناوان چھِ، پَتہٕ چھِ اَتھ ساتھ دِوان۔ تُہۍ چھِو پَنُن، یُس تہِ بلیک میجِک کَران چھِ، فار ایگزامپل، کانٛہہ کَرِ کٲنٛسہِ تٲویٖز، تٔمِس چھِ تٔتھی سۭتۍ گۄڈٕنیتھٕے ایٖمانٕے نِوان اللہ تعالیٰ دِلہٕ منٛز کٔڑِتھ۔ یہِ گوٚو تٔمِس گۄڈٕنیُک سزا۔ دوٚیِم سزا، تٔمِس چھُ اللہ تعالیٰ رُسوا کران دُنیاہسٕے پٮ۪ٹھ۔ وٕچھن کَتھٕے، وٕچھو نا کُس بُتھ دِ، کُس بُتھ ہاوِ سُہ تَمہِ ساتہٕ اللہ تعالیٰ ہَس، ییٚمہِ ساتہٕ، مطلب، تٔمِس لَگہِ روزِ محشرَس منٛز لَگہِ تٔمِس حساب۔ تُہۍ مٲنۍتو یِہوٚے کَتھ، وٕچھ سا یارو، رُکِو اَکھ سیکنڈ۔ تٔمِس لَگہِ روزِ محشرَس منٛز حساب، یُس، مطلب، کٲنٛسہِ سختی آسہِ اَنان۔ تُہۍ وٕچھِو، ییٚلہِ، فار ایگزامپل، خۄدا دِیِن نجات، بہٕ اَنہٕ کٲنٛسہِ سختی، مطلب، مےٚ أنۍ کٲنٛسہِ سختی۔ وٕنہِ آسہِ مےٚ تٔمِس سختی اَنٕنۍ، اللہ تعالیٰ ہَن آسہِ، خۄدا دِیِن نجات، مےٚ أنمٕژ۔ تَمہِ موٗجوٗب چھُس بہٕ وَنان، مہربٲنی کٔرِتھ متہٕ ٲسۍتو، بہٕ چھُس اَتھ، مطلب، اَتھٕ زٕ جوڑِتھ وَنان تۄہہِ، مہربٲنی کٔرِتھ متہٕ ٲسۍتو کٲنٛسہِ سختی اَنان۔ اَمہِ سۭتۍ چھُنہٕ کِہیٖنۍ تہِ نیران۔ اللہ تعالیٰ چھُ اَمہِ سۭتۍ رُسوا ژھٕنان کٔرِتھ۔ بہٕ چھُس وَنان، ییٚمہِ ساتَن تہِ مےٚ یہِ ویٖڈیو وٕچھ، خۄدا قسم چھُ مےٚ أچھ پھوٚٹمُت۔ ییٚمہِ ساتَن مےٚ یہِ ویٖڈیو وٕچھ، مطلب، کَمہِ حِساب اوس تٔمِس تِم تٲویٖز تھٲومٕتۍ تَتھ کَلہیرِ منٛز بٔرِتھ۔ استغفر اللہ۔ تُہۍ وٕچھِو پانَے یار، بہٕ چھُس وَنان، وۄنۍ دیٖتو مےٚ تُہۍ جواب۔ وۄنۍ ؤنۍتو مےٚ تُہۍ جواب، تٔمِس کُس سزا گژھِ یُن؟ اللہ تعالیٰ کُس سزا گژھِ تٔمِس دیُن؟ اور بیٚیہِ وٕچھِو تُہۍ، مطلب، دُنیاہَس پٮ۪ٹھ کُس سزا گژھِ تٔمِس لَگُن؟ میٛانہِ حِساب گژھِ یِمَن خٲطرٕ کانٛہہ ایٚکشَن یُن نِنہٕ، ییٚمہِ سۭتۍ یِمَن سزا میلہِ، کیٛازِ باقی روزَن پَتہٕ ہیٚچھِتھ۔ اچھا، گۄڈٕ چھِ وَنان کشمیٖری الرٹ اپڈیٹس زُو میون۔ جوک سے، اچھا، عرفان جگر۔ چلو، کشمیٖری الرٹ، شُکریہ بھائی۔ وٕچھو، اوترٕ تہِ اوس أکۍ بلیک میجِک کوٚرمُت، سُہ ویٖڈیو تہِ آسیو تۄہہِ وٕچھمُتٕے۔ أکِس جانوَرَس منٛز اوسُکھ تھوٚومُت بلیک میجِک، مطلب، تٲویٖز تٔمِس نٲلۍ، یِتھ کٔنۍ تھوٚومُت گردِنۍ گٔنٛڈِتھ۔ تُہۍ وٕچھِو پانَے، سُہ اوس تَمہِ ساتہٕ لۄکُٹ جانوَر۔ ییٚلہِ سُہ تھوڑا بوٚڑ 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 گوٚو، بوٚڑ بوٚڑ گوٚو، ہورٕ ٲس تٔمِس سُہ، یُس سُہ تٔمِس گٔنٛڈِتھ ٲس، سُہ تھوٚومُت پَن تٔمِس۔ سُہ گوٚو بوٚڑ بوٚڑ، تٔمِس گوٚو، مطلب، سُہ بَڑیو، گوٚو نا تٔمۍ سُنٛد گرٛوتھ۔ یُتھُے تٔمۍ سٕنٛز گرٛوتھ گٔے، اور سُہ پَن آو تٔمِس گردِنۍ منٛز چیرنہٕ، مطلب، آو سُہ تَمہِ سۭتۍ چیرنہٕ، تٔمِس گوٚو ہوٚٹ بنٛد تَمہِ سۭتۍ۔ یُتھُے تٔمِس ہوٚٹ گوٚو بنٛد اور تٔتھی سۭتۍ موٗد سُہ جانوَر بِچار۔ تُہۍ وٕچھِو پانَے، اَکھ گوٚو تٔمِس جانوَر سٕنٛدۍ گُناہ، نمبر اَکھ۔ نمبر زٕ، بیٚیہِ گٔے تِم گُناہ یِم کیٛاہ؟ یِم تٔمی گُناہ یِم تٔمۍ کٔرمٕتۍ ٲسۍ بلیک میجِک کرنہٕ سۭتۍ۔ مہربٲنی کٔرِتھ، بہٕ چھُس سارنِیَن گُزٲرِش کران، یہِ میسیج واتنٲیِو ہر کٲنٛسہِ تام۔ یہِ لایِو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بہٕ چھُس سارنِیَن یِہے گُزٲرِش کران، تُہۍ وٕچھِو پانہٕ وٕنیُک تام کۭتیٛاہ وٕچھ مےٚ، ییٚمہِ تہِ ساتَن تہِ مےٚ یہِ بلیک میجِکَس پٮ۪ٹھ ویٖڈیو بَنوو، تَمہِ ساتَن یِوان چھِ میسیج، بہٕ ہسا چھُس أتھی منٛز شِکار، مےٚ ہسا کوٚر فلٲنۍ تٲویٖز، وٕنکیٚنَس چھُس بہٕ بیڈَس پٮ۪ٹھ شۄنٛگِتھ، مےٚ ہسا کوٚر فِستٲنۍ تٲویٖز، فار ایٚگزامپٕل، مےٚ ہسا کوٚر بیٚیہِ کٲنٛسہِ تٲویٖز تہٕ بہٕ چھُس وٕنکیٚنَس لیٖٹِتھ۔ میٛٲنۍ فیملی چھِ سٲلِم بلیک میجِکَس منٛز کیٛاہ شِکار گٔمٕتۍ، یِم چھِ اَتھ منٛز وٕنکیٚنَس رَٹنہٕ آمٕتۍ۔ بہٕ چھُس وَنان، خۄدایا، تٔمِس، یہِ چھُنہ مےٚ غلط گژھان، نَتہٕ چھُ مےٚ وٕنکیٚنَس یُتھ شرارت کھوٚتمُت۔ بہٕ چھُس وَنان، اگر مےٚ سُہ لَگہِ نا، بہٕ چیرَن سُہ، تٔمِس کَڑٕ بہٕ اَتھَن تَل، کھۄرَن تَل کَڑٕ بہٕ تٔمِس اِنسانَس زُو، یُس کٲنٛسہِ سختی چھِ اَنان۔ بہٕ چھُس وَنان، خۄدا، اللہ تعالیٰ گژھِ تٔمِس تَمے ساتہٕ غرق کَرُن، ییٚمہِ ساتَن سُہ کٲنٛسہِ سختی اَنان چھِ۔ پَتہٕ ییٚمہِ ساتہٕ تہِ مےٚ ویٖڈیو وٕچھ، اللہ خدا کی قسم چھُ مےٚ یُتھ شرارت کھوٚتمُت تَمہِ ساتہٕ، بہٕ چھُس وَنان، مےٚ گژھِ ہے سُہ لَگُن۔ مطلب، یِتھۍ اِنسان گژھان مےٚ برونٛہہ کَنہِ، مطلب، بہٕ گوٚژھ وَنان پنٛنیو أچھو وٕچھُن کانٛہہ یہِ کَران۔ ژٕ وٕچھ، تُہۍ وٕچھِو پَتہٕ، بہٕ کھالہٕ ہا لایِو، تَمہِ ساتَن تہِ کھالہٕ ہا بہٕ لایِو، أمِس کُس حشر کَرٕ ہا بہٕ۔ وۄنۍ چھُس بہٕ سارنٕے یِہوٚے گُزٲرِش کران، مہربٲنی کٔرِتھ یُس لایِو وٕچھان چھُ، یُس لایِوَس منٛز وٕنکیٚن جُڑِتھ چھُ، سُہ کَرِ لایِو شِیر، بیٚیہِ کَرِ کٲم، بیٚیہِ کَرِ لایِک، لایِک ٲسِو سۭتۍ سۭتۍ کران۔ رُخسیا بھائی، کشمیٖر الرٹ۔ اچھا، میں بھی شبنم، انشاءاللہ جلدی کرے گا اس کے ساتھ بھی۔ انشاءاللہ۔ لوکسائی بھائی، بھلا۔ او، کشمیٖر الرٹ بھائی۔ انشا یوسف کیٛاہ چھُ وَنان؟ السلام علیکم، ٹھیٖک ہو؟ وعلیکم السلام، تُہۍ چھِو ٹھیٖک؟ گَرِ چھِو سٲلِم ٹھیٖک؟ کشمیٖر الرٹ بھائی، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ آز گوس بہٕ مجبوٗر لایِو یِنَس پٮ۪ٹھ۔ عرفان نذیٖر، السلام علیکم۔ وعلیکم السلام عرفان بھائی، آپ سناؤ، آپ ٹھیک ہو؟ بہٕ گوس بس اَمہِ موٗجوٗب مجبوٗر وٕنکیٚن لایِو یِنہٕ خٲطرٕ۔ یُتھُے مےٚ سُہ ویٖڈیو وٕچھ، خۄدا قسم گوس بہٕ شاک تَمے ساتہٕ۔ مےٚ دوٚپ، نہ، یہِ کَرَن بہٕ ضروٗر پنٛنٮ۪ن آڈیَنسَن سۭتۍ شِیر، کیٛازِ یہِ گژھِ ضروٗر یِمَن تام واتُن یہِ میسیج۔ وٕنکیٚنَس چھِ لوٗکھ، تُہۍ وٕچھِو پانَے، وٕنکیٚنَس چھِ کۭتیٛاہ لوٗکھ گِریمٕتۍ۔ کٲنٛسے چھِنہٕ یِوان کٲنٛسہِ، مطلب، اَکھ چھِ کَران اَکہِ طریٖقہٕ، میں ٹھیک ہوں، آپ ٹھیک ہو؟ ہاں، کشمیٖر الرٹ بھائی، میں ٹھیک ہوں یار۔ وٕچھ، وٕنکیٚنَس کیٛازِ چھِ بلیک میجِک عام گوٚمُت۔ بہٕ وَنو تۄہہِ مِثال اَکھ سَمجھاوو تۄہہِ بہٕ۔ وٕچھو، مےٚ چھُ برونٛہہ کِنۍ، مطلب، کانٛہہ نفر یا کانٛہہ رِلیٹِو یا باقٕے کانٛہہ چیٖز۔ بہٕ چھُس، مطلب، وٕچھ، تُہۍ، یِم کیٛازِ چھِ کَران یہِ بلیک میجِک؟ اَسہِ چھِنہٕ یِوان اَکھ أکۍ سُنٛد، مطلب، خۄش کِہیٖنۍ۔ ہے، ہُمِس چھُ یہِ چیٖز، مےٚ کیٛازِ چھُنہٕ؟ ہُمِس چھُ ہُہ چیٖز، مےٚ کیٛازِ چھُنہٕ؟ وٕچھو، اللہ تعالیٰ ہَن دیُت تٔمِس کیٛاہ؟ اللہ تعالیٰ ہَن دیُت تٔمِس، ییٚلہِ تہِ کُنہِ، یہِ چھُ سارنٕے میٛٲنۍ گُزٲرِش یِہوٚے۔ اگر کانٛہہ کٲنٛسہِ کانٛہہ چیٖز آسہِ وٕچھان یا بیٚیہِ کینٛہہ آسہِ وٕچھان یا کانٛہہ، مطلب، کُنہِ طریٖقہٕ، مطلب، کانٛہہ چھِ ترقی کران، اللہ تعالیٰ دِنَس زیادٕ ترقی کرنہٕ یا باقٕے چیٖز، مطلب، بیٛاکھ چھِ گژھان شاک، میٛانہِ خۄدایا، أمِس چھُ، مےٚ کیٛازِ نہٕ؟ میٛانہِ خۄدایا، أمِس چھُ فلٲنۍ چیٖز، مےٚ کیٛازِ چھُنہٕ؟ أمِس چھُ ہُہ چیٖز، مےٚ کیٛازِ چھُنہٕ؟ بہٕ چھُسو سارنٕے یِہوٚے گُزٲرِش کران، وَنُن گژھِ، اللہ تعالیٰ ہن دیُت أمِس یہِ چیٖز، اللہ تعالیٰ ہن دِژ أمِس یہِ ترقی، اللہ تعالیٰ ہن دیُت أمِس یہِ، مطلب، کانٛہہ تہِ چیٖز۔ تہٕ اللہ تعالیٰ ہن دیُت أمِس یہِ چیٖز، أمۍ سٕنٛدِ پاسہٕ گژھِ اللہ تعالیٰ مےٚ تہِ دیُن۔ یہِ گژھِ کَرُن، نہ کہِ بس بہٕ گژھٕ بلیک میجِک کرنہِ، یہِ تھاوَن بہٕ بیٚہنٲیِتھ، یہِ تھاوناوَن بہٕ بیٚہنٲیِتھ أکسٕے جایہِ، تہٕ یہِ روزِ پَتہٕ أکسٕے جایہِ بِہِتھ تہٕ بہٕ گژھٕ أمِس برونٛٹھ۔ نہ، اللہ تعالیٰ چھِ تٔمِس اِنسانَس رُسوا کران، تٔمِس اِنسانَس کَرِ سُہ دُنیاہسٕے پٮ۪ٹھ غرق، یُس کٲنٛسہِ بلیک میجِک کران آسہِ۔ رُخسانہ بانو، السلام علیکم۔ وعلیکم السلام، ٹھیٖک ہو آپ؟ یُس کٲنٛسہِ بلیک میجِک کران آسہِ، مہربٲنی کٔرِتھ، وۄنۍ چھُس بہٕ سارنٕے یہِ گُزٲرِش کران، یہِ ویٖڈیو، یہِ لایِو گژھِ تِمن اِنسانن تام واتُن، تِمن ذلیٖل اِنسانن تام واتُن، یِم کٲنٛسہِ بلیک میجِک کران چھِ۔ یہِ گژھِ ضروٗر تِمن تام واتُن۔ مہربٲنی کٔرِتھ یہِ کٔرِو شِیر، کیازِ یِمن چھِ مےٚ آز سمجھ ترُن۔ یِمن ترٕ بہٕ زبٲنۍ سۭتی، یِمن کرٕ بہٕ کیٛاہ، مطلب، چھِنہ وَنان کَتھٕ شَلَکھ، سُے کَتھٕ شَلَکھ کرٕ بہٕ یِمن بلیک میجِک کرن والٮ۪ن۔ یِم گژھن مےٚ برونٛہہ کَنہِ آسٕنۍ، بہٕ گژھن وٕچھُن پننہِ أچھو، مطلب، کانٛہہ کٲنٛسہِ بلیک میجِک کران، تٔمِس ژھٕنہٕ ہا بہٕ، کیٛاہ وَنہٕ بہٕ وٕنکیٚن، مےٚ چھُ یُتھ شرارت یَتھ نہٕ کانٛہہ حدٕے چھُ۔ بہٕ چھُسو وَنان، مہربٲنی کٔرِتھ یُس لایِو واتنٲیِو تِمَن تام، تِمَن گژھِ سمجھ تَرُن، یا یہِ کُس آو آز اَسہِ سۭتۍ یِم کَرنہِ۔ تَوَے چھُسو بہٕ وَنان، مہربٲنی کٔرِتھ وۄنۍ کٔرۍتو لایِو شِیر، بیٚیہِ کٔرِو سۭتۍ سۭتۍ ٲسِو لایِک تہِ کَران، أتی چھِ ماٹِویشَن میلان۔ آ۔ تہٕ تُہٕنٛز راے کیٛاہ چھِ؟ تُہۍ کیٛاہ چھِو یَژھان؟ تُہۍ کیٛاہ چھِو وَنان أہٕنٛدِس بارَس منٛز؟ تُہۍ چھِو نہٕ وَنان، تُہۍ چھِو بَس لایِو وٕچھان، مگر وَنان چھِو نہٕ کٕہٕنۍ، مطلب، یِمَن کُس سزا گژھِ یُن، اللہ تعالیٰ کیٛاہ گژھِ یِمَن کَرُن؟ مطلب، تُہٕنٛدِس دِلَس منٛز کیٛاہ سوال چھِ وۄتھان یِمَن مُتعلِق؟ یِتھٮ۪ن اِنسانَن مُتعلِق کیٛاہ سوال چھِ وۄتھان تُہٕنٛدِس دِلَس منٛز؟ تَلہٕ سا ؤنۍتو مےٚ اَکھ، بہٕ وٕچھِ ہا، مطلب، تُہٕنٛدِس دِلَس منٛز کیٛاہ جواب آسہِ۔ مجھے ڈر لگتا ہے۔ کشمیری الرٹ اپڈیٹس۔ بھائی، آپ کس سے ڈرتے ہو؟ مجھے ڈر لگتا ہے بہت۔ اچھا، عرفان نذیر، بیبی ٹھیک ہو؟ ہاں بھائی، میں ٹھیک ہوں۔ اچھا، کیٛاہ چھُ؟ اچھا، بیبی ٹھیک ہو؟ یار، عرفان نذیر، شاید میں آپ کو جانتا ہوں۔ ذرا سنائیے یار، آپ کہاں سے ہو؟ عرفان بھائی، آپ کہاں سے ہو؟ آ، وۄنۍ ؤنۍتو مےٚ تُہۍ، وۄنۍ ؤنۍتو تُہۍ تہِ پَنٕنۍ راے۔ تُہۍ چھِو نہٕ پَنٕنۍ راے پرٛژھٲنی۔ أتی وٕچھِو، پَنٕنۍ راے ٲسِو پرٛژھان۔ أتی چھِ تھوڑا بہت، أتی چھِ لایوَس منٛز مَزٕ یِوان کَتھ کَرنَس۔ یُتھُے، مطلب، تُہۍ ؤنِو پَنٕنۍ راے، بہٕ وَنہٕ یورٕ پَنٕنۍ راے، أسۍ أتی روزان چھِ، مطلب، پَتہٕ چھُ مَزٕ یِوان کَتھ کَرنَس۔ مگر تُہۍ چھِو وٕچھان، مگر وَنان چھِنہٕ کٕہٕنۍ کانٛہہ جواب۔ عرفان نذیر، پلوامہ، پلوامہ ہوں۔ اچھا، پلوامہ سے ہو آپ، چلو ٹھیک ہے یار، چلو ٹھیک ہے، ٹھیک ہے۔ کشمیری الرٹ اپڈیٹس، بلیک میجک سے ڈر لگتا ہے۔ اچھا، بلیک میجک سے ڈر لگتا ہے۔ یار بس ڈرنا تو بس ایک ہی کو، وہ ہے اللہ تعالیٰ، اللہ تعالیٰ سے ڈرنا چاہیے۔ بلیک میجک کچھ نہیں کر سکتا ہے ہم کو۔ میں آپ لوگوں کو بس ایک بات بتاؤں گا، جب آپ جو بھی اس لائیو کو دیکھتا ہے، میں اس کو یہ بتاؤں گا کہ اگر، مطلب، اَسہِ چھُ باسان، مےٚ پٮ۪ٹھ ہسا چھُ بلیک میجُک اثر، بلیک میجُک کانٛہہ اثر، مےٚ پٮ۪ٹھ ہسا چھِ کٔمۍ تام تٲویٖز کٔرمٕتۍ۔ نمبر 1 چھُ، تٔمِس آسہِ نہٕ، ییٚمِس اِنسانَس بلیک میجِکُک اثر آسہِ، یہِ چھُسو بہٕ وَنان، ییٚمِس اثر آسہِ باسان، مطلب، مےٚ ہسا چھِ کٔمۍ تام تٲویٖز کٔرمٕتۍ، تٔمِس آسہِ نہٕ سکوٗن لگان۔ اگر سُہ کانٛہہ کٲم آسہِ، تٔمِس آسہِ نہٕ تَتھ کامہِ منٛز دِل لگان۔ وۄنۍ اگر سُہ کُنہِ جایہِ آسہِ، مطلب، گرِ آسہِ بِہِتھ، اگر تٔمِس گرِکۍ وَنَن کانٛہہ کَتھ، تٔمِس آسہِ نہٕ سُہ کَتھ برداش گژھان، ییٚمِس بلیک میجِکُک یہِ آسہِ اثر۔ تہٕ ییٚمِس وۄنۍ بیٚیہِ بیٛاکھ تہِ پویِنٛٹ چھُ اَکھ یہِ، وۄنۍ اگر سُہ کٲنٛسہِ، مطلب، کانٛہہ کاروبار آسہِ کران، تٔمِس آسہِ نہٕ تَتھ کاروبارَس منٛز دِل لگان کِہیٖنۍ۔ تہٕ یِم اثرات، مطلب، باقٕے کینٛہہ چھِ، باقٕے واریاہ واریاہ کینٛہہ چھُ گژھان، ییٚمہِ سۭتۍ، مطلب، بلیک میجِک اثر چھُ آسان۔ اَکھ second, Kashmiri urgent updates, love you Irfan بھائی، بِگ فین عرفان بھائی۔ چلو شُکریہ کشمیری أرجنٹ اپڈیٹس۔ ٹھیٖک، ٹھیٖک چھُ، بہٕ پَران۔ آ۔ وۄنۍ روٗد ییٚمِس وۄنۍ بلیک میجِک، مطلب، گوٚو۔ وٕچھ، پَتہٕ روٗد یہِ، رُخسانہ بانو، خدا سے ڈرو اور کسی سے نہیں ڈرنا، سوری، ڈرنا۔ چلو ٹھیک ہے۔ ڈار آرزو، السلام علیکم۔ وعلیکم السلام۔ رخسانہ، آپ ٹھیک کہہ رہے ہو۔ اللہ تعالیٰ سے ڈرنا چاہیے اور کسی سے نہیں۔ بس میں ان لوگوں کو یہی سمجھاتا ہوں کہ بلیک میجک جب کسی کو ہوتا ہے، مطلب کسی کو جب اثرات پڑتے ہیں ان کے، تو وہ چیز جو میں نے بتایا ہے ویسا ویسا ہوتا ہے۔ اب میں یہ کہتا ہوں، اگر کوئی بچنا چاہتا ہے اس سے، دیکھو آپ لوگ یہ دیکھو، ہمارے نبی پاک صلی اللہ علیہ وسلم پر بھی کسی نے جادو کیا تھا۔ تو جب اس پہ جادو کیا تھا تو حضرت جبریل علیہ الصلوۃ والسلام جب وحی لے کے آئے ہیں، اللہ تعالیٰ نے کہا، اللہ تعالیٰ نے حضرت جبریل کو کہا، یار، اللہ تعالیٰ نے حضرت جبریل کو کہا، آپ نیچے جاؤ، ہمارا جو، مطلب، میون یُس ٹوٹھ چھُ، مطلب، نبی صلی اللہ علیہ وسلم، یُس میون ٹوٹھ چھُ، ژٕ وَس جلدی، ژٕ گٔے ژٕ وحی، یہِ دِ ژٕ تٔمِس۔ تٔمِس وَن، ژےٚ پٮ۪ٹھ چھِ وٕنکیٚنَس اثرات آمٕتۍ، مطلب، ژےٚ پٮ۪ٹھ چھُ جادوٗ کوٚرمُت۔ یُتھُے سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن کوٚر سُہ، مطلب، آو تٔمِس پٮ۪ٹھ تِم چارکول گٔے تَمے ساتَن نٲزِل۔ تہٕ پَتہٕ ووٚنمُت چھُ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم تہٕ حدیٖثَس منٛز تہِ ووٚنمُت یِہوٚے کَتھ، ییٚلہِ تہِ کانٛہہ، مطلب، جادوٗک اثر آسہِ کٲنٛسہِ باسان، سُہ گژھِ کَرُن کٲم، سُہ گژھِ سُے چارکول پَرُن، پَتہٕ دیُن سٲرسٕے پانَس پھوٚکھ تہٕ نیرُن۔ اگر کانٛہہ گَرِ صُبحٲے آسہِ نیران، اَکھ سیکنڈ، اَکھ سیکنڈ۔ کشمیری ارجنٹ اپڈیٹ، عرفان بھائی، آپ بہت اچھے انسان ہو۔ کشمیر ارجنٹ اپڈیٹ، اللہ آپ کو شفا عطا کرے۔ کٲشُر نیوز، السلام علیکم۔ وعلیکم السلام۔ آ، بہٕ چھُس پٮ۪وان سۭتۍ سۭتۍ کومنٹ تہِ پَرنہِ، کیٛازِ پَتہٕ چھِ میٛٲنۍ یِم آڈینس یِم آسان، یِم چھِ پَتہٕ ناراض گژھان کینٛہہ نفر، ہے، یہِ ہسا چھُنہٕ کومنٹ پَران کِہیٖنۍ۔ تَمہِ موٗجوٗب چھُس بہٕ منٛزٕ منٛزٕ پَتہٕ کومنٹ تہِ پَران۔ تہٕ وٕچھ، بہٕ کَتَس اوسُس، کیٛاہ گوٚو نا مےٚ مٔشتٕے؟ کہِ یہِ چھُنہ گژھان پَتہٕ، پَتہٕ چھُ مٔشتٕے گژھان۔ آ، تہٕ وۄنۍ ییٚلہِ کٲنٛسہِ آسہِ باسان، مےٚ پٮ۪ٹھ ہسا چھُ جادوٗک اثر، سُہ گژھِ چارکول پَرُن۔ اگر کانٛہہ، مطلب، کانٛہہ نیرِ سکوٗل، کالیج درٛاو یا کُنہِ کاروبارَس درٛاو یا کانٛہہ درٛاو ڈیوٹی، باقٕے چیٖز، صُبحٲے یُتھُے درٛاو، چارکول پوٚر، أتی دیُت پانَس پھوٚکھ تہٕ پَتہٕ درٛاو۔ تہٕ اَمہِ سۭتۍ چھِنہٕ اثرات گژھان پَتہٕ کِہیٖنۍ۔ دوٚیِم چیٖز، اگر فار ایٚگزامپٕل نٮ۪ماز آسو ماشاء اللہ سٲلِم پَران، مُسلمان چھِ تہٕ نٮ۪ماز تہِ آسو پَرٲنی۔ تہٕ بہٕ چھُس وَنان وۄنۍ اگر کانٛہہ، مطلب، پانٛژھ وقت نٮ۪ماز چھُنہ پَران، پانٛژَن وقتَن نٮ۪مازو پَتہٕ گژھِ کَرٕنۍ کٲم، صُبحٲے یُتھُے نٮ۪ماز پٔر، فار ایٚگزامپٕل فرض نٮ۪ماز پٔر صُبحٲے، فرض پٔرِتھٕے بیوٗٹھ 2، 4، 5 مِنَٹ اور پَتہٕ پوٚر، ترٛیٚیِم کلمہٕ پوٚر، سُہ آسیو تۄہہِ پَتہٕے، سبحان اللہ وبحمدہ، سبحانک اللہم وبحمدک، یہِ آسیو تۄہہِ پَتہٕے، سبحان اللہ۔ وۄنۍ کٔرِو تُہۍ کٲم، نٮ۪ماز پٔرِتھ ٲسِو پَران ترٛیٚیِم کلمہٕ، تہٕ بیٚیہِ ٲسِو پَران تُہۍ تسبیح، کینٛہہ تسبیحات ٲسِو پَران، تہٕ بیٚیہِ چارکول پَران، پَتہٕ ٲسِو دِوان پانَس پھوٚکھ أکِس نٮ۪مازِ پَتہٕ، پَتہٕ بیٚیہِ ییٚمہِ ساتَن بیٛاکھ نٮ۪ماز پٔرِو، پَتہٕ تَمہِ ساتَن تہِ، مطلب، پانٛژَن نٮ۪مازَن پَتہٕ ٲسۍزیو پَران، دِوان ٲسۍزیو پانَس پھوٚکھ۔ تہٕ اِنشاء اللہ، اِنشاء اللہ، مطلب، کَہہِ کَہہِ لَٹہِ ٲسۍزیو پَران ترٛیٚیِم کلمہٕ، تہٕ بیٚیہِ ٲسۍزیو چارکول پَران، پَتہٕ ٲسۍزیو دِوان پانَس پھوٚکھ۔ اِنشاء اللہ چھِنہٕ پَتہٕ یِم بلیک میجِکٕکۍ یِم اثرات چھِ، یِم چھِ اللہ تعالیٰ کَران پَتہٕ دوٗر، تہٕ أمِس اِنسانَس پٮ۪ٹھ چھِنہٕ ہٮ۪کان پَتہٕ یِم اثرات گٔژھِتھ کِہیٖنۍ۔ تہٕ وٕنکیٚنَس چھُ کٔشیٖرِ منٛز یہِ اَکھ عام اَکھ ٹرٛٮ۪نٛڈ بَنیومُت کٔشیٖرِ منٛز، أسۍ کَرو بلیک میجِک۔ کیٛازِ بلیک میجِک کیٛازِ کَرٕ بہٕ؟ یہِ چھِ میٛانہِ کھۄتہٕ زیادٕ ترقی کَران۔ یہِ تہِ چھُ اَکھ ریٖزَن اَمیُک۔ دوٚیِم ریٖزَن چھُ، ہے، أمۍ ہسا چھُ ہُہ فلٲنۍ چیٖز اوٚنمُت، أمۍ ہسا چھُ یہِ، أمِس کَپٲرۍ آو؟ یہِ نَے چھُنہٕ کِہیٖنۍ کَران۔ مگر یہِ چھُنہٕ أمِس سمجھ آسان تَران، یہِ چھُ پنٛنِس پانَس دۄہَس مٔزوٗرۍ کٔرۍ کٔرۍ یا باقٕے چیٖز، یہِ چھُ پنٛنِس پانَس خوٗن کَڑان، بَس پَتہٕ چھُ یہِ اَنان یہِ چیٖز۔ یا یہِ چھُ پنٛنِس پانَس خوٗن، یہِ چھُ پَنٕنۍ پَکوٕٹ اَکھ کٕنان، پَتہٕ چھُ یہِ کَران اَکھ مکان کھڑا پنٛنٮ۪ن، مطلب، اولادَن خٲطرٕ۔ تہٕ أتی چھُ یہِ چیٖز اَنان۔ بہٕ گژھَس یورٕ، بہٕ دِمَس نظر، ہے، ییٚمۍ کَتہِ ژھٕنا اوٚنمُت یہِ؟ ہے، ہُمۍ کَتہِ ژھٕنا اوٚنمُت یہِ چیٖز؟ تہٕ أمۍ کَپٲرۍ اوٚن؟ یہِ نَے چھُنہٕ کِہیٖنۍ کَران۔ مگر یہِ چھُنہٕ اَسہِ سَمٕجھ تَران کِہیٖنۍ۔ وٕچھ، پَتہٕ چھِ وَنان أتی سوال أمِس، تَر بہٕ وۄنۍ سَمٕجھ۔ کیٛاہ مطلب، گژھان چھِ پَتہٕ فلٲنِس، ہے، وَلہٕ حظ، یہِ دِ حظ مےٚ یِتھ کٔنۍ، سُہ حظ چھِ یِتھ کٔنٮ۪تھ کَران، وۄنۍ دِ حظ مےٚ یِتھ کٔنٮ۪تھ۔ تہٕ تٔمِس حظ گژھِ روزُن، سُہ حظ گژھِ، اللہ تعالیٰ دِیِن نجات، أکسٕے جایہِ بِہُن۔ سُہ حظ گژھِ أکسٕے جایہِ روزُن۔ تہٕ تَمہِ موٗجوٗب چھِ پَتہٕ یِوان کَران یِم بلیک میجِک، پَتہٕ ژھٕنان یِمَن، مطلب، پَنٕنۍ۔ اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ دِیِن نجات یِمَن چیٖزَن نِش۔ وۄنۍ چھُسو بہٕ مہربٲنی کٔرِتھ، وۄنۍ کٔرِو اَکھ چیٖز کٲم، لایِو روٗزِو شِیر کَران، بیٚیہِ کٔرِو کٲم، بیٚیہِ روٗزِو سۭتۍ سۭتۍ لایِک تہِ کَران، لایِک تہِ ٲسِو سۭتۍ سۭتۍ کَران، تہٕ أتی چھِ ماٹِویشَن تھوڑا بہت مِلان، تہٕ پَتہٕ چھُ مَزٕ یِوان تۄہہِ سۭتۍ کَتھ کَرنَس۔ اچھا، وۄنۍ ؤنۍتو مےٚ تُہۍ، یہِ کُس کُس چھُ یَژھان بہٕ آسہٕ لایِو یِوان، مطلب، اچھا، ؤنۍتو، دۄہَے آسوا لایِو یِوان، ہفتَس منٛز آسوا اَکہِ لَٹہِ یِوان، یا ہفتَس منٛز آسوا اَکہِ لَٹہِ یِوان، یا دۄہَے آسوا یِوان، یا اَکہِ دۄہ نہٕ کینٛہہ، بیٚکہِ دۄہ یِوان، تُہٕنٛز راے کیٛاہ چھِ؟ یا تُہۍ تہِ پرٛژھِو پَنٕنۍ راے، تُہٕنٛز راے کیٛاہ چھِ؟ تہٕ بیٚیہِ ؤنِو، ٹایم کُس تھاوو أسۍ، ییٚمہِ ساتہٕ أسۍ لایِو آسو یِوان، لایِوَس منٛز آسو کَتھ کَران اور پَتہٕ آسو یِوان ہُپٲرۍ، تہٕ یُس لایِوَس منٛز جویِن آسہِ یَژھان گژھُن، تہٕ سُہ آسہِ گژھان جویِن۔ ؤنۍتو کیٛاہ، ؤنۍتو کَر آسو أسۍ یِوان لایِو؟ السلام علیکم، آپ کے ویڈیو بہت، کیٛاہ چھِ، انفارمیٹیو ہوتے ہیں۔ اچھا، محمد ارزان، ارزان۔ چلو شکریہ بھائی۔ بھائی، آپ کہاں سے ہو؟ یہ بھی سننا چاہتا ہوں میں، آپ کہاں سے ہو؟ محمد ارزان بھائی۔ تو بہت کچھ، جب بھی میں بلیک میجک کے ریلیٹڈ ویڈیو اپلوڈ کرتا ہوں، مطلب، آپ لوگ چینل میں چیک کر سکتے ہو، تہٕ ییٚمہِ تہِ ساتہٕ مےٚ یہِ بلیک میجِکَس پٮ۪ٹھ ویٖڈیو کھول، تَمہِ تہِ ساتہٕ چھُ کومٮ۪نٛٹ یِوان، تَمہِ ساتہٕ تہِ چھُ کومٮ۪نٛٹ یِوان، دَپان چھِ، ہے، بہٕ ہسا چھُس وٕنکیٚنَس أتھی منٛز شُکار۔ کانٛہہ موج، مطلب، وٕچھان چھِ، کانٛہہ موج چھِ وَنان، ہے، سٲنۍ فیملی ہسا چھِ وٕنکیٚنَس أتھی منٛز شُکار۔ وٕنکیٚنَس چھِ سٲنۍ فیملی فلٲنۍ، مطلب، فار ایٚگزامپٕل، مےٚ چھُ، سُہ چھُ وَنان، تٔمۍ سُنٛد وَنُن چھُ آسان، میون نیٚچوٗ چھُ وٕنکیٚنَس، سُہ ہسا چھُ وٕنکیٚنَس بلیک میجِکَس منٛز شِکار۔ تہٕ مےٚ ہسا کَڑنٲے تہِ، مےٚ کَڑنٲے تہِ، یہِ چھُنہٕ ڈایریکٹ، مےٚ کَڑنٲے تہِ۔ تُہۍ وٕچھِو، کوٗتاہ چھُ ناخۄش یِوان أکِس اِنسانَس۔ مطلب، أسۍ تہِ چھِ، مطلب، بہٕ چھُس مُسلمان، سٲلِم چھِ، أسۍ چھِ سٲری مُسلمان۔ أسۍ کیٛازِ اَنو کٲنٛسہِ مُسلمان ٲسِتھ سختی؟ تُہۍ ؤنۍ تو مےٚ گۄڈٕ یِہوٚے کَتھ۔ اَسہِ چھا یِہوٚے کلمہٕ، اَسہِ چھا کلمہٕ پوٚرمُت اَمے خٲطرٕ کہِ اَسہِ پوٚر کلمہٕ تہٕ أسۍ اَنو وۄنۍ باقیَن سختی، بیٚکِس مُسلمان بٲیِس سختی؟ تُہۍ وٕچھِو، پانہٕ مُسلمان یُس تہِ چھُ کٔشیٖرِ منٛز، مطلب، آل اِنڈیاہَس منٛز یِم تہِ مُسلمان چھِ، تِم چھِ پانہٕ ؤنۍ سٲلِم بٲے بٲے۔ تُہۍ وٕچھِو، کانٛہہ چھا یَژھان؟ تہٕ تۄہہِ منٛز کُس یَژھِ پنٛنِس بٲیِس سختی اَنٕنۍ؟ تۄہہِ منٛز کُس یَژھِ پنٛنہِ بیٚنہِ سختی اَنٕنۍ؟ تۄہہِ منٛز کُس یَژھِ پنٛنہِ ماجہِ سختی اَنٕنۍ؟ متہٕ ٲسۍتو یہِ کران، مہربٲنی کٔرِتھ۔ خۄدارا چھُسو بہٕ وَنان تۄہہِ یِہوٚے کَتھ، متہٕ ٲسۍتو کٲنٛسہِ سختی اَنان۔ کیٛازِ اَمہِ منٛز چھِنہٕ کِہیٖنۍ نیران۔ اچھا، ژےٚ أنۍ، فار ایٚگزامپٕل، ژےٚ أنِتھ تٔمِس سختی، کوٚرُتھ ژےٚ تٔمِس بلیک میجِک، روٗد سُہ بِچارٕ پٮ۪تھ۔ وۄنۍ چھُنہٕ سُہ ہٮ۪کان نہٕ کار کٔرِتھ، نہٕ کانٛہہ کٲم کٔرِتھ، روٗد سُہ پٮ۪تھ۔ اچھا، وَن سا، ژےٚ کیٛاہ درٛٲے تَمہِ منٛز؟ کم از کم سونٛچ یہِ، مےٚ کیٛاہ چھُ نیران اَمہِ منٛز؟ بہٕ چھُس اللہ تعالیٰ ہَس نِش گژھان گُناہ گار۔ بلیک میجِک کرنہٕ سۭتۍ بہٕ چھُس گژھان اللہ تعالیٰ، مےٚ خبر مےٚ ما آسہِ پگاہ پکڑ۔ ترٛاو تہٕ سُہ، مطلب، سُہ چھُ پتہٕ، أسۍ چھِ سمجھان، وَلہٕ، یہِ چھِ بعد میں، بعد کی بات، یُس یہِ کَتھ چھِ۔ پتہٕ وٕچھو تَتہِ کیٛاہ کرِ خۄداے۔ آپ کنٹینیو لائیو آؤ، کشمیری الرٹ اپڈیٹ۔ بس ایک ہی ووٹ آیا ہے، آپ کنٹینیو لائیو آؤ، وہ بھی کشمیری الرٹ اپڈیٹس۔ ہاں، تُہۍ ؤنۍ تو مےٚ یار، کیٛاہ بَنہِ سٲنِس، مطلب، مےٚ چھُ خۄدا قسم چھُس بہٕ وَنان، اگر مےٚ سَمکھِ، اگر بہٕ پنٛنیو أچھو وٕچھن کانٛہہ کٲنٛسہِ بلیک میجِک کران، خۄدا قسم، خۄدا کے قسم ہٲوِتھ چھُسو بہٕ وَنان، بہٕ ژھٕنہٕ تٔمِس لَتَن تَل زُو کٔڑِتھ، مےٚ کُن پیٚیہِ تَن جیل گژھُن۔ مگر یُتھ اِنسان گژھِ نہٕ زُرواوُن کٔشیٖرِ پٮ۪ٹھ کِہیٖنۍ۔ یُس، مطلب، کٲنٛسہِ، مطلب، أسۍ چھِ پانہٕ مُسلمان سٲلِم بٲے بٲے، أسۍ کیٛازِ اَنو کٲنٛسہِ سختی؟ ؤنۍ تو، مطلب، کیٛازِ اَنہٕ بہٕ پنٛنِس بٲیِس سختی، بہٕ کَرٕ تٔمِس تٲویٖز؟ اَتھ سُہ ترقی چھِ کران، باقٕے چیٖز، مطلب، کانٛہہ چیٖز چھُ، ترقی چھِ کران، اَتھ پٮ۪ٹھ چھِ زیادٕ وٕنکیٚنَس چھِ زیادٕ أتھی پٮ۪ٹھ گژھان بلیک میجِک۔ کیٛازِ وٕنکیٚنَس یُس تہِ ریٖزن درٛاو بلیک میجِک گوٚو، سُہ درٛاو أتھی پٮ۪ٹھ۔ میون بوے ہسا چھُ ترقی کران، میٲنۍ بیٚنہِ ہسا چھِ ترقی کران، میٲنۍ موج ہسا چھِ ترقی کران۔ ژھٕنُن بیٚہنٲیِتھ، بہٕ تھاوُن کاربار نِش بیٚہنٲیِتھ، أمِس گژھِ نہٕ ہُہ گژھُن، أمِس گژھِ نہٕ یہِ گژھُن۔ تہٕ پَتہٕ کیٛاہ چھُ مِلان أمِس اِنسانَس؟ تُہۍ وٕچھِو، یہِ چھُ گژھان دُنیاہسٕے پٮ۪ٹھ رُسوا، دُنیاہسٕے پٮ۪ٹھ گژھِ یہِ رُسوا۔ اللہ تعالیٰ چھُ أمِس، مطلب، کُس شکل کران، یُس نہٕ بہٕ وٕنکیٚنَس تۄہہِ برونٛہہ کَنہِ ہٮ۪کہٕ پیش کٔرِتھ کِہیٖنۍ۔ تۄہہِ آسیو پانَے سَمٕجھ آمُت، أمِس کُس شکل چھِ کران اللہ تعالیٰ پَتہٕ دُنیاہسٕے پٮ۪ٹھ۔ بہٕ چھُسو بہٕ تۄہہِ وَنان، یہِ ویٖڈیو واتنٲیِو تِمَن تام، کیٛازِ یِم گژھن وٕچھِنۍ، یِم گژھن بوزٕنۍ یِم کَتھٕ، یِم بلیک میجِک کران چھِ۔ بیٚیہِ گژھِ، وٕچھ، میٛٲنۍ یُس راے چھِ، میٛٲنۍ راے چھِ اَصلی، تُہۍ ؤنۍ زیو مےٚ پَنٕنۍ راے، بہٕ وَنو تۄہہِ پَنٕنۍ راے۔ یُس میٛٲنۍ راے چھِ، میٛٲنۍ راے چھِ یِہوٚے، یِم تہِ بلیک میجِک کران آسَن یا یُس تہِ بلیک میجِک یِمَن دِوان آسہِ بَنٲیِتھ، رٔٹِو سا، یہِ ہسا گوٚو تٲویٖز، رٔٹِو سا۔ بہٕ گوس، فار ایٚگزامپٕل، مےٚ دیُت أمۍ، مےٚ حظ چھِ یِتھ کٔنٮ۪تھ یہِ نفر حظ، یہِ حظ گژھِ روزُن پٮ۪تھ، مےٚ دِتہٕ کینٛژھا اَتہِ۔ سُہ دِیَم اورٕ۔ یِمَن گژھن دُشوٕنٮ۪ن، مطلب، یِمَن دۄنوٕنٮ۪ن خلاف، خاص کر تہِ گۄڈٕ أمِس خلاف یُس لیکھان آسہِ یِم تٲویٖز، یُس یِم تٲویٖز لیکھان آسہِ، گۄڈٕ گژھن أمِس رَٹٕنۍ، گۄڈٕ گژھن أمِس گژھِ پکڑ آسُن گۄڈٕ، یِمَن خلاف گژھِ ایٚکشن کانٛہہ یُن نِنہٕ۔ کیٛازِ؟ تُہۍ وٕچھِو پانَے، اگر کانٛہہ، بہٕ دِمہٕ تۄہہِ مِثال، اگر کانٛہہ چھُ کران، فار ایٚگزامپٕل، کانٛہہ غلطی، سُہ آو رَٹنہٕ، آو نہ رَٹنہٕ، سُہ کوٚرُکھ ایٚریسٹ، تٔمِس دِتُکھ سزا۔ ییٚلہِ تٔمِس سزا دِتُکھ، تہٕ پَتہٕ چھِ وٕچھان سُہ، دَپان چھُ، أمِس ہسا لوٚگ سا، بہٕ نہ ہٮ۪کہٕ نہٕ وۄنۍ یہِ کٔرِتھ کِہیٖنۍ۔ أتی چھُ لگان بیٚکِس تہِ ہٮ۪ن۔ بہٕ چھُس وَنان، تَوَے چھُس بہٕ وَنان یِہوٚے کَتھ کہِ یِمَن گژھن یِنۍ، یِمَن گژھِ ضروٗر سزا لَگُن، یُس بلیک میجِک کران آسہِ۔ ہُمَن چھُ پَتہٕ اللہ تعالیٰ دِوان سزا ییٚتی۔ ہُمِس تہِ چھُ سزا دِوان، لیکھَن وٲلِس تہِ، کَرَن وٲلِس تہِ سزا دِوان، مگر یِمَن چھُنہٕ اَتھِ یِوان یہِ دٔلیٖل۔ یِم چھِ وٕنکیٚنَس سونٛچان، فار ایٚگزامپٕل، مےٚ کوٚر أمِس تٲویٖز، مےٚ أنۍ أمِس سختی۔ مےٚ أنۍ أمِس سختی۔ سٲلِم چھِ یِہوٚے سونٛچان، نہ، مےٚ أنۍ أمِس سختی۔ چلو ٹھیٖک چھُ، أنِتھ ژےٚ أمِس سختی، مگر یہِ چھُکھ نہٕ ژٕ سونٛچان، ژےٚ کیٛاہ کٔری اللہ تعالیٰ؟ ژےٚ چھُے اللہ تعالیٰ گۄڈٕنیتھٕے تَمہِ ساتہٕ ایٖمانٕے نِوان دِلہٕ منٛز کٔڑِتھ۔ کیٛازِ، ژےٚ کیٛازِ أنِتھ میٲنِس بنٛدَس أکِس سختی؟ ژٕ کُس چھُکھ میٲنِس بنٛدَس سختی اَنَن وول؟ ہاں؟ ژٕ کُس چھُکھ میٲنِس بنٛدَس سختی اَنَن وول؟ ژٕ کُس چھُکھ میٲنِس بنٛدَس زیٖر زیٖر کَرَن وول؟ ژٕ کُس چھُکھ میٲنِس بنٛدَس پَتھر پاوَن وول؟ ژٕ نہ چھُکھ نہٕ کینٛہہ، ژٕ چھُکھ اَکھ معموٗلی اِنسان۔ اگر ہسا یہِ تٔری سمجھ، ژٕ کَتھ چھُمَکھ مےٚ بنوومُت؟ ژےٚ تٔری، مطلب، ژےٚ چھُے وٕنکیٚنَس، مطلب، تکبُر۔ ہاں؟ أمِس ہِوِس اِنسانَس چھُ آسان یوٗتاہ تکبُر، یہِ چھُنہٕ ہٮ۪کان یہِ ڈٮ۪ک اللہ تعالیٰ ہَس برٛونٛہہ کنہِ جُکاونہٕ خٲطرٕ تہِ چھِنہٕ یہِ تیار گژھان کِہیٖنۍ۔ یُس یہِ اِنسان چھُ آسان، کُس؟ یہِ بلیک میجِک کرن وول، أمِس چھُ اللہ تعالیٰ تٔتھی ناراض، تَمے ساتہٕ ناراض گژھان۔ ہاں، پتہٕ چھِ وَنان سُہ، پتہٕ یِیَس یورٕ بیٛاکھ، "وۄنۍ ژٕ کیٛازِ نہٕ نٮ۪ماز پران؟" یا باقٕے چیٖز۔ مےٚ نہ چھُنہٕ ٹایمٕے یِوان بہٕ پَرٕ ہا نٮ۪ماز، کیٛاہ کَرٕ، مےٚ چھُنہٕ ٹایمٕے یِوان یورٕ، یَپٲرۍ ہا چھُس بہٕ آوریٛارَس سۭتۍ آسان۔ مگر یہِ چھُنہٕ سُہ سونٛچان کہِ بہٕ کُس چھُس یہِ، مےٚ چھُنہٕ ٹایمٕے یِوان، بہٕ کُس چھُس یہِ وَنَن وول، مےٚ نہ چھُنہٕ ٹایمٕے یِوان بہٕ پَرٕ ہا نٮ۪ماز۔ مگر یہِ چھُنہٕ یہِ سونٛچان کہِ مےٚ چھُ اللہ تعالیٰ ناراض گوٚمُت، سُہ نہ چھُنہٕ یَژھان مےٚ برٛونٛہہ کَنہِ، سُہ نہ چھُنہٕ یَژھان بہٕ گوٚژھُس تٔمِس برٛونٛہہ کَنہِ گژھُن کِہیٖنۍ۔ وۄنۍ چھُس بہٕ سارنٕے گُزٲرِش کران، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، خۄدا را، یہِ ویٖڈیو کٔرۍزیو شِیر، یہِ گژھِ تِمن تام واتُن، یہِ گژھِ تِمن اِنسانن تام واتُن یِم بلیک میجِک کران چھِ، یِم تِم ذلیل اِنسان، تِمن ذلیل اِنسانن تام گژھِ یہِ ضروٗر واتُن، یہِ ویٖڈیو۔ تُہٕنٛز راے کیٛاہ چھِ؟ تُہۍ تہِ پرٛژھِو پَنٕنۍ پَنٕنۍ راے، پَنٕنۍ پَنٕنۍ راے کیٛاہ چھُ، کیٛاہ نہٕ چھُ۔ تۄہہِ تہِ آسیو نا پَنٕنۍ راے دِلَس منٛز، تُہۍ چھِو نہٕ کانٛہہ کَتھٕے وَنان، بَس ژھۄپہٕ کٔرِتھ چھِو وٕچھان یِتھ کٔنۍ یہِ کیٛاہ چھُ وَنان، مگر وَنان چھِو نہٕ تُہۍ پانہٕ کِہیٖنۍ، یِمَن کیٛاہ گژھِ گژھُن یا باقٕے چیٖز۔ یار کوئی بتاؤ کیا بات ہے، کیا یہ ہے، کون سا سزا دینا چاہیے ان کو اللہ تعالیٰ دنیا میں ہی۔ مسرت جان، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو؟ گَرِ چھِو سٲری ٹھیٖک؟ پانہٕ چھِو ٹھیٖک؟ لایِک کٔرِو سۭتۍ سۭتۍ، لایِک تہِ روٗزِو سۭتۍ سۭتۍ کران، لایک کا بٹن ساتھ ساتھ دباؤ یار، اس سے پھر موٹیویشن ملتی ہے یار۔ میں بھی پھر دیکھتے ہیں نا، نہیں، جو دیکھتا ہے وہ لائک بھی کرتا ہے، اس لیے لائک ساتھ ساتھ کیا کرو یار، لائک ساتھ ساتھ کیا کرو۔ اچھا، تۄہہِ نِش چھا بیٚیہِ کانٛہہ سوال چھا تۄہہِ نِش؟ ؤنۍ تو، سوال چھا کانٛہہ؟ آ، ییٚلہِ تُہۍ سوال ؤنِو، تیٚلے کَرٕ بہٕ یورٕ کَتھ۔ ییٚلہِ نہٕ تُہۍ سوالٕے ؤنِو، تیٚلہِ کَرو لایِوٕے اینٛڈ یار، مۄکلاوو تیٚلہِ ٹٮ۪نشَنٕے۔ میر رافیہ، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ بس شکر ہے اللہ کا، الحمدللہ۔ بس یہ فون نہیں آنا چاہیے لائیو میں یار۔ ؤنۍ تو وۄنۍ، سوال چھا کانٛہہ؟ سوال جواب چھا؟ سوال چھا کانٛہہ؟ سوال چھا کانٛہہ؟ سوال چھا کانٛہہ؟ سوال چھا کانٛہہ؟ ؤنۍ تو جلدی۔ وٕچھو دوستو، یُس تہِ میٲنۍ راے ٲس، مےٚ ؤنۍ تۄہہِ پَنٕنۍ راے۔ وۄنۍ ؤنۍ تو تُہۍ پَنٕنۍ راے، تُہٕنٛدِس دِلَس منٛز کیٛاہ راے چھِ یِمَن خلاف، یِمَن مُتعلِق ؤنِو تُہۍ، یِم بلیک میجِک کَران چھِ، یِمَن گژھِ اللہ تعالیٰ ذلیٖل، مطلب ذلیٖل و خوار کَرُن ییٚتھی دُنیاہَس پٮ۪ٹھ۔ میر رافیہ، اچھا، انٹرنیشنل چور کا کیا ہوا FIR پھر؟ انٹرنیشنل چور ابھی بس، ابھی اس کی پہچان ہی نہیں ہو رہی ہے۔ میر رافیہ، آمین۔ یُس یہِ انٹرنیشنل ژوٗر یُس اوسمُت چھُ، یُس دۄہلے ژامُت چھُ، أمِس تھووُکھ ناو، أمۍ تھوو أمِس ناو انٹرنیشنل۔ یہِ چھُ انٹرنیشنل ژوٗر یُس دۄہلے ژاو ژوٗر کرنہِ۔ تُہۍ وٕچھِو، یہِ چھُ کلہٕ خراب ژوٗر اوسمُت۔ مگر أمۍ سٕنٛز پہچان گٔے نہٕ وٕنہِ کِہیٖنۍ، وٕنہِ آو نہٕ یہِ اٮ۪رٮ۪سٹ تہِ کرنہٕ کِہیٖنۍ۔ یُتھُے أمۍ سٕنٛز پہچان گژھِ تہٕ تَمہِ موٗجوٗب ٲس گُزٲرِش سارنٕے، ویٖڈیو کٔرِو شِیر، مگر کانٛہہ کُس چھُ کران ویٖڈیو شِیر؟ سٲلِم وٕچھان تہٕ بس تھاوان أتی۔ کم از کم ٲسِو بیٚکِس تام واتناوان۔ وٕچھ، تَتھ منٛز ٲس اَصٕل میسیج، وٕچھِو پانَے کیٛاہ میسیج ٲس۔ سُہ ژاو دۄہلہِ ژوٗر کرنہِ۔ اَکھ سوٗنٛچ نہٕ تٔمۍ یہِ کہِ وٕنکٮ۪نَس ییٚتہِ دۄہُل چھِ۔ توتہِ شُکُر خۄدا سُنٛد، اَتہِ ٲسۍ تِم CC camera لگٲوِتھ۔ تہٕ اَمہِ موٗجوٗب آو پَتہٕ سُہ ویٖڈیو برونٛٹھ کُن۔ نَتہٕ اگر نہٕ CC camera آسہِ ہا، وَن سا کُس وٕچھِ ہے تٔمِس؟ ؤنۍ تو، کُس وٕچھِ ہے تٔمِس؟ آفِشَل ہِندی، السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ HD Hadi, اچھا، ہیدی۔ اچھا، ؤنِوا تُہۍ کینٛہہ، تُہۍ ؤنِوا کینٛہہ پانہٕ، تُہٕنٛز راے کیٛاہ چھِ؟ ؤنۍ تو، تُہٕنٛز راے کیٛاہ چھِ؟ بہٕ اوسُس یَژھان بہٕ گژھٕ فیس بُکَس پٮ۪ٹھ، بہٕ کَرٕ فیس بُک تہِ وۄنۍ۔ فیس بُکَس پٮ۪ٹھ یِمہٕ بہٕ لایِو 5-10 مِنَٹ۔ اچھا، تُہۍ ؤنۍ تو مےٚ، یُس تہِ لایِو وٕنکیٚنَس وٕچھان چھِ، تۄہہِ منٛز کٔمۍ کٔمۍ چھُ پیج فالو کوٚرمُت؟ پوٚز ؤنۍ زیو۔ سچ سچ بتانا، کس کس نے میرا پیج فالو کیا ہے؟ ؤنۍ تو جلدی۔ رول نمبر 1، کس نے کیا میرا پیج فالو؟ رول نمبر 2، کس نے کیا میرا پیج فالو؟ نہ رول نمبر 1 آتا ہے، نہ رول نمبر 2 آتا ہے یار۔ چور پکڑا گیا کیا؟ نہیں یار، ابھی وہ نہیں پکڑا گیا، ابھی وہ کھلا گھومتا ہے، مگر قانون کے ہاتھ بہت لمبے ہوتے ہیں۔ کب تک بھاگے گا وہ؟ خاص کر کہ JK police, JK police کو میری طرف سے سلیوٹ، کیونکہ وہ کچھ ہی دنوں میں، کیا، ود ان گھنٹوں میں بھی وہ کام کر سکتے ہیں۔ اچھا بتاؤ، ؤنۍ تو مےٚ، یُس تہِ وٕنکیٚنَس لایِو وٕچھان چھِ، تۄہہِ منٛز کٔمۍ کٔمۍ چھِ پیج کوٚرمُت فالو؟ ؤنِو سا۔ تُہۍ وٕچھِو، مےٚ کۭتیٛاہ سوال کٔرۍمو تۄہہِ، مگر تُہۍ چھِو نہٕ اَکھ سوال تہِ کَران، اَکھ جواب تہِ دِوان۔ تُہۍ چھِو بَس ویٖڈیو وٕچھان تہٕ لایِو وٕچھان تہٕ ترٛوو یَلہٕ۔ کم از کم ٲسِو سوال جواب تہِ پرٛژھان۔ تۄہہِ منٛز کٔمۍ کوٚرمُت پیج فالو؟ جلدی جلدی بتاؤ، کس کس نے پیج فالو کیا ہے؟ افضل، اس نے کچھ چرایا کیا؟ ہاں بھائی، اس نے چرایا تھا۔ کیا بتایا تھا اس نے پھر؟ ہاں، 5-8 ہزار روپے اس نے چرائے تھے اور ان کے جو بچوں کے کچھ چیز تھے، ٹیوشن کا فیس بھی تھا، تو ان کو بھی چرایا تھا۔ میرا بھی 6000۔ یس، آپ نے ویڈیو اینڈ تک دیکھا ہوگا، اس لیے آپ کو پتا ہے۔ ژےٚ چھُے وٕچھمُت ویٖڈیو اینڈَس تام، تَوَے چھُے ژےٚ یہِ پَتہ تٔمۍ چھِ 6000 نِمٕتۍ۔ ہاں۔ ایٚکچُؤلی چھِ تٔمِس، اَکھ چھِ تٔمۍ تِم رۄپیَس 6000 نِمٕتۍ تہٕ بیٚیہِ چھِ کٔرمٕژ کٲم، بیٚیہِ چھُ تٔمِس شُرٮ۪ن ہُنٛد کینٛہہ فیٖس ویٖس اوسمُت تہٕ سُہ تہِ چھُ تٔمۍ نیوٗمُت۔ آفِشَل، یَس۔ اسی لیے چھُ سارنٕے چھُس نا بہٕ یِہوٚے گُزٲرِش کران، وٕچھو وٕنکیٚنَس ووٚن أمۍ اورَے سوالَس جواب، 6000 رۄپیہِ چھِ نِمٕتۍ، کیٛازِ أمۍ چھُ وٕچھمُت ویٖڈیو اینڈَس تام۔ بہٕ چھُس سارنٕے یِہوٚے گُزٲرِش کران، ییٚمہِ تہِ ساتہٕ ویٖڈیو ٲسِو وٕچھان، سُہ ٲسۍزیو وٕچھان سٹاٹ پٮ۪ٹھ اینڈَس تام، أتی چھِ پوٗرٕ اِنفارمیشَن لَگان کیٛاہ چھُ آسان، کیٛاہ نہٕ چھُ آسان۔ سُہ چھا ویٖڈیو کران، یہِ کران سِکِپ تہٕ کھرٛٹہٕ کٔرِتھ مۄکلیو، تَتہِ کیٛاہ سَمٕجھ یی؟ اَدٕ کیٛاہ، یہِ کیٛاہ چھِ وَنان؟ لگتا ہے وہ ان کے گھر کا کوئی انسان ہی ہے۔ بے شک آسہِ، یا تہِ آسہِ کانٛہہ ہمساے، نَتہٕ آسہِ کانٛہہ ریلیٹِو، مطلب، ییٚمِس پتہ آسہِ أہٕنٛدِس گرٕ کِس بارس منٛز کپٲرۍ کیٛاہ چھُ، کَتھ جایہِ کُس چیٖز چھُ، یہِ آسہِ پننیوٕے منٛز کانٛہہ، وۄپَر کپٲرۍ یی؟ سُہ گژھِ، تٔمِس کپٲرۍ چھِ پتہ یِمَن کَتھ المارِ منٛز چھُ؟ تٔمۍ اوس دروازٕ پرٛوٹمُت تٔتھی کُٹھِس، یَتھ کُٹھِس منٛز ٲسۍمٕتۍ چھِ۔ اس کو سب پتہ ہے۔ ہاں، بے شک، تٔمِس چھُ سٲلِم پتہ۔ اس کو سب پتہ ہے۔ تٔمِس چھِ سٲلِم پتہ ٲسمٕژ، تَمہِ موٗجوٗب ژاو سُہ تٔتھی کمرس منٛز، یَتھ کمرس منٛز تِم پونٛسہٕ ٲسمٕتۍ چھِ۔ بیٚیہِ کیٛازِ ژاو نہٕ کُنہِ کمرس منٛز؟ ہاں، ایسا کیوں ہو رہا ہے کشمیر میں؟ یہِ کیٛازِ چھُ گژھان کشمیٖرس منٛز؟ وٕچھو، سِمپٕل سا سوال ٲس، یہِ ؤنِتھ ژےٚ اَصٕل کَتھ، کیٛازِ، یہِ کیٛازِ چھُ گژھان سٲنِس کشمیٖر؟ وٕچھو، کیٛازِ چھُ گژھان سٲنِس کشمیٖرس منٛز؟ بوٗزِو۔ اَمیُک جواب چھِ، یِم ژوٗر گژھِ سٲنِس کشمیٖرَس منٛز، سُسایڈ گژھِ سٲنِس کشمیٖرَس منٛز، وٕنکیٚنَس ٹرٛٮ۪نٛڈ بَنیومُت، ژوٗر ٹرٛٮ۪نٛڈ بَنیومُت سٲنِس کشمیٖرَس منٛز، بلیک میجِک ٹرٛٮ۪نٛڈ بَنیومُت سٲنِس کشمیٖرَس منٛز، یِم چیٖز۔ وٕچھ، ریٖزَن چھِ اَمیُک کہِ أسۍ چھِ دوٗریمٕتۍ دیٖنَس نِش، أسۍ چھِ دیٖنَس نِش یوٗتاہ دوٗر گٔمٕتۍ یَتھ نہٕ کانٛہہ حدٕے چھُ۔ اگر أسۍ تھوڑا بہت دیٖن آسہِ ہے سَمٕجھ آمُت، ییٖژاہ رَژھ اگر أسۍ سَمٕجھ آسہِ ہے دیٖن آمُت، نہ ہٮ۪کو أسۍ کٲنٛسہِ سختی أنِتھ، نہ ہٮ۪کو أسۍ کٲنٛسہِ بلیک میجِک کٔرِتھ، نہ ہٮ۪کو أسۍ ژوٗر کٔرِتھ۔ کیٛازِ اَسہِ چھُ سون دیٖن چھُ سَمجھاوان یِہوٚے اَسہِ، تٕہٕنٛز زِندگی کِتھ کٔنۍ چھِ گُزارٕنۍ، مطلب، سٲنۍ زِندگی کِتھ کٔنۍ چھِ گُزارٕنۍ، صحیح بات ہے۔ سٲنۍ زِندگی کِتھ کٔنۍ چھِ گُزارٕنۍ، مطلب، میٛٲنۍ زِندگی کِتھ کٔنۍ، یہِ چھُ اَسہِ دیٖن سَمجھاوان۔ وٕچھو، بہٕ دِمہٕ مِثال اَکھ۔ ییٚتہِ چھِ ترٛاوان بَچَن سکوٗل، وَنان چھِ دَپان، یہ قیامت کے نشانیاں ہیں، بے شک۔ ییٚتہِ چھِ ترٛاوان شُرۍ، مطلب، سُہ ترٛوو شُر کانٛہہ سکوٗل، تٔمِس چھِ أسۍ ترٛاوان اَمہِ موٗجوٗب سکوٗل، أمِس گژھِ أچھَن منٛز گاش روزُن۔ نمبر اَکھ چھُ یہِ۔ آز چھِنہٕ یہِ سونٛچان کٕہٕنۍ، أمِس گژھِ أچھَن منٛز گاش روزُن۔ آز چھِنہٕ یہِ ؤنِتھ ترٛاوان سکوٗل کِہیٖنۍ، آز چھِ یہِ ؤنِتھ ترٛاوان، یہِ ترٛاوان بہٕ سکوٗل، یہِ گژھِ نوکری لَگُن پَتہٕ۔ وٕچھ، ترٛوو، مطلب، سکوٗل، أمِس گژھِ أچھَن منٛز گاش روزُن۔ تھاوُن ژٕ اَکھ یِہوٚے پٔروٕنۍ، بیٛاکھ اَن پَڑھ، أمِس نہٕ پَتہٕے آسہِ، مطلب، نہ دُنیاہٕچ، نہ دیٖنٕچ، نہ کانٛہہ چیٖز۔ ہُمِس روٗز گاش أچھَن منٛز، ہُہ چھُ بیٛاکھ، تٔمۍ چھُ مدرسہٕ پوٚرمُت، تٔمۍ چھُ قرآنٕچ تعلیٖم پٔرمٕژ، تٔمۍ چھُ باقٕے چیٖز، مطلب، دیٖن کہِ اعتبار چھِ تٔمۍ زندگی گُزٲرمٕژ پَنٕنۍ۔ تٔمِس اِنسانَس آسہِ سٲلِم کہِ پَتہ کیٛاہ چھُ خراب، کیٛاہ گوٚو، اَصٕل کیٛاہ گوٚو، مےٚ کِتھ کٔنۍ چھُ پَکُن، مےٚ کِتھ کٔنۍ چھِ زندگی گُزارٕنۍ، مےٚ کیٛاہ چھُ کَرُن، تٔمِس اِنسانَس چھِ سٲلِم پَتہ آسان۔ تہٕ اَمہِ موٗجوٗب چھُس بہٕ وَنان، أسۍ چھِ دیٖن نِش واریاہ دوٗر گٔمٕتۍ، تَمہِ موٗجوٗب چھِ وٕنکیٚنَس سوسایٹی یِوان پیش، نَتہٕ چھِ وٕنکیٚنَس سارنٕے پَتہ یِہوٚے۔ اَسہِ چھُ نیوٗمُت، مطلب، أسۍ چھِ سَمجھان کیٛاہ، یہِ چھِنہٕ کانٛہہ کَتھٕے۔ أسۍ چھِ سَمجھان، ہے، أمۍ تَلا ترٛاو اُکنُے، مطلب، کَتھ چھِ سَمجھان أسۍ، ترٛاو اُکنُے۔ أکیٛاہ یِمنٕے دیٖن کہِ اعتبار چھُس بہٕ کَتھ کَران۔ کشمیر کو کیا ہو گیا؟ اچھا۔ تہٕ أسۍ چھِ سَمجھان، زٲنِتھ، اَکھ چھِ أسۍ زانان، سوسایڈ کَرُن چھُ گۄناہ، اَکھ چھِ أسۍ زانان ژوٗر کَرُن چھُ گۄناہ، اَکھ چھِ أسۍ زانان بلیک میجِک کَرُن چھُ گۄناہ، اَکھ چھِ أسۍ یہِ زانان کہِ باقٕے چیٖز، باقٕے کامہِ چھِ کَرنہِ گۄناہ۔ یوٗتاہ کٔرِتھ، مطلب، یوٗتاہ سَمجھِتھ، یوٗتاہ سوٗنٛچِتھ چھِ أسۍ کَران۔ یہِ سوٗنٛچِتھ سَمجھِتھ اَکھ یوٗتاہ پَتہ ٲسِتھ تہِ توتہِ پَتہٕ سُے غلطی کَرٕنۍ، تٔمِس چھِ زیادٕ پَکڑ آسان۔ فار ایٚگزامپٕل، مےٚ چھَنہٕ یہِ پَتہ کِہیٖنۍ ژوٗر چھِ کَرٕنۍ گۄناہ۔ مےٚ چھُنہٕ ٹوٹل پَتہٕے اَتھ بارَس منٛز کینٛہہ، ژوٗر چھِ کَرٕنۍ گۄناہ۔ بہٕ ووٚتھُس تہٕ گوس ژوٗر کَرنہِ، مےٚ کیٛاہ پَتہ چھِ ژوٗر کَرٕنۍ چھِ گۄناہ، ییٚلہِ نہٕ مےٚ پَتہٕے اوس۔ تِتھَے کٔنۍ چھُس بہٕ وَنان، پَتہ ٲسِتھ کیٛاہ؟ پَتہ ٲسِتھ یہِ ژوٗر کَرٕنۍ چھِ گۄناہ، پَتہٕ ژوٗر کَرٕنۍ۔ پَتہ ٲسِتھ یہِ سوسایڈ کَرٕنۍ چھِ گۄناہ، پَتہٕ سوسایڈ کَرُن۔ پَتہ ٲسِتھ یہِ بلیک میجِک کَرُن چھُ گۄناہ، توتہِ بلیک میجِک کَرُن۔ تہٕ أمِس اِنسانَس چھِ زیادٕ پَکڑ آسان، یُس زٲنِتھ مٲنِتھ وَنان آسہِ نا، یُس زٲنِتھ آسہِ یہِ چھُ گۄناہ، پَتہٕ سُے گۄناہ کَرُن۔ اَمیُک مطلب کیٛاہ چھُ؟ أسۍ چھِنہٕ مطلب ٹوٹل سَمجھان، أسۍ چھِنہٕ ٹوٹل دیٖنَس وٲتِتھ کِہیٖنۍ، چھِنہٕ أسۍ ٹوٹل دیٖنَس وٲتِتھ۔ تھوڑا بہت اگر أسۍ کلمہٕ چھُ پوٚرمُت، اَسہِ چھُنہ کلمہٕ پوٚرمُت، کلمُک مقصد اگر اَسہِ یہِ پَتہ آسہِ، اَمیُک مطلب کیٛاہ گوٚو، اَسہِ یہِ پوٚرمُت چھُ، کلمہٕ چھُ پوٚرمُت اَسہِ، اَمیُک مقصد کیٛاہ گوٚو، اَمیُک تقاضہٕ کیٛاہ چھُ، کلمُک تقاضہٕ کیٛاہ چھُ، یہِ کیٛاہ چھُ اَسہِ ہیٚچھناوان؟ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم، تٔمۍ کیٛاہ کوٚر سانہِ خٲطرٕ تہٕ اَسہِ کیٛاہ پَزِ تٔمۍ سٕنٛدِ خٲطرٕ کَرُن؟ یہِ چھُ سٹاٹَس منٛز گۄڈٕنٮ۪تھٕے چھُ سِمپٕل سُہ سوال اَکھ، یِہوٚے کہِ سون ٹوٹھ نبی صلی اللہ علیہ وسلم چھُ پانہٕ فرماوان، دَپان چھِ، میٛانٮ۪ن أچھَن ہٕنٛز ٹھنڈک چھِ نٮ۪ماز۔ مان سا، کۭژاہ ٹھنڈک چھِ أسۍ تٔمِس واتناوان۔ تۄہہِ منٛز کُس کُس چھُ سُہ اِنسان، مطلب، سُہ کُس چھُ تۄہہِ منٛز یُس وٕنکیٚنَس لایِو وٕچھان چھُ تہٕ سُہ وَنہِ مےٚ، نہ، بہٕ ہسا چھُس پانٛژھ وقت نٮ۪ماز پَران۔ یہِ چھُس نہٕ بہٕ وَنان، نہ، بہٕ چھُس نہٕ، مطلب، تھٮ۪کان ہُہ تَگَن گٔری ہاوان یا باقٕے چیٖز، نہ۔ یُس بہٕ تۄہہِ سَمجھاوان، مطلب، اوٚتانۍ کوٚر أکۍ بٲے کوسچن۔ اوٚتانۍ کوٚر أکۍ بٲے کوسچن، یہِ کیٛازِ چھِ سٲنِس کٔشیٖرِ منٛز گژھان؟ بہٕ چھُس تِمنٕے کَتھَن جواب دِوان۔ اچھا، شاٹ آوُٹ دو برو۔ رقیب ایوب، السلام علیکم۔ وعلیکم السلام۔ میر رافیہ، میں چار پڑھتی ہوں۔ اچھا، ژور۔ بیٛاکھ کَتہِ چھُکھ تھاوان؟ سب کی نہیں، صبح کی نہیں۔ اچھا، صبح کی نہیں۔ اَمیُک مطلب گوٚو، تیٚلہِ چھِو تُہۍ راتَس شۄنٛگان 12، 12:30، 1 بجے بٲگۍ ٲسِو تُہۍ شۄنٛگان اَمہِ موٗجوٗب۔ شامَن ٲسِو شۄنٛگان سُلے، أتی گژھِ سُلے اِنسان صُبحٲے ہُشیار تہٕ پَتہٕ ہیٚکہِ آرام سان نٮ۪ماز پٔرِتھ۔ تہٕ ریٖزَن کیٛاہ چھُ؟ ریٖزَن کیٛاہ چھُ؟ تُہۍ چھِو ژورے وقت پَران وٕنکیٚنَس۔ آہا، زنانہ نیند ہوتی ہے۔ نفر آسان دِوان کَلَس پھَش، شۄنٛگ حالَس، کینٛہہ چھُنہٕ پَرواے۔ سُہ نفر آسیو تۄہہِ سَمٕجھ آمُت، سُہ کُس چھُ آسان پھیٚکٮ۪ن پٮ۪ٹھ بِہِتھ صُبحٲے ییٚلہِ اذان گژھان چھِ، سُہ چھُ تَمے ساتہٕ واتان ایٹ ٹایم پھیٚکۍ کَنَس نِش۔ شۄنٛگ سا گوٚبُر، وٕنکیٚن چھِ زبردست نیٖند آمٕژ۔ رقیب ایوب، بالکل آفیشل۔ نیکسٹ لائیو سٹریم کب ہے؟ میر رافیہ، ہاں، رقیب شیطان، you are right یار رقیب بھائی، آپ نے صحیح سنا، آپ نے صحیح جواب دیا۔ ہاں، آفیشل ہے، آفیشل چھُ وَنان یار، نیکسٹ لائیو کب آؤ گے؟ مےٚ ووٚنمو نا تۄہہِ، تُہی ؤنِو مےٚ، أسۍ کر کر آسو لایِو یِوان؟ ہفتس منٛز آسوا اَکہِ لٹہِ یِوان، ہفتس منٛز آسوا دۄیہِ لٹہِ یِوان، یا اکھ دۄہ نہٕ کینٛہہ بیٚکہِ دۄہ، یا دۄہے دۄہے؟ یہِ چھُس بہٕ تۄہی تام، یہِ چھُ سٲلِم تۄہہِ تام۔ مےٚ کیٛاہ، بہٕ ہٮ۪کہٕ دۄہس منٛز کُنہِ تہِ لٹہِ یِتھ، مگر تُہۍ ٲسِو خبر کتہِ تَمہِ ساتہٕ تہٕ بہٕ کٔمِس سۭتۍ کرٕ کتھ؟ ساحل خان، السلام علیکم۔ گمنڈی، اچھا۔ ارے یار، میں کس کس کو گمنڈی لگتا ہوں، مجھے بتاؤ، میں کس طرح سے گمنڈی لگتا ہوں آپ لوگوں کو؟ یار ساحل خان، آپ مجھے کیوں گمنڈی کہتے ہو یار؟ آج 2 مہینوں کے بعد دکھائی دے رہے ہو، آپ مجھے گمنڈی کہہ رہے ہو۔ کشمیری الرٹ اپڈیٹس، بھائی میں بیمار ہوں، دعا کرو، عرفان جگر۔ کشمیری الرٹ، آپ بیمار ہو، اللہ تعالیٰ آپ کو جلد سے جلد شفا دے، خدا کرے جلدی جلدی ٹھیک۔ آفیشل ہندی، ویک میں دو بار، اچھا، ویک میں دو بار لائیو آنا ہے، چلو ٹھیک ہے۔ اچھا، یہ جو بلیک میجک کرتے ہیں ان کو پولیس کیوں نہیں پکڑتی ہے؟ اور ان کو پتہ بھی ہے پولیس کو، وہ کہے پھر رہتے ہیں، یہ کہاں پہ ہوتا ہے؟ اچھا، جے کے پولیس کو I think پتہ ہی ہوگا، ان پہ انویسٹیگیشن ہونی۔ یس، بس تِمن پٮ۪ٹھ گژھِ انویسٹیگیشن یِنۍ کرنہٕ، بے شک، you are right, you are right. تُہۍ چھِو پانے، وٕنکیٚنَس کوٚر مےٚ ویٖڈیو اپلوڈ، یُتھُے مےٚ سۄ ویٖڈیو وٕچھ، مےٚ لوٚگ شاک، شاک لوٚگ مےٚ سیوٚد۔ مطلب، مےٚ ژٔج کھۄرو تَلہٕ زٔمیٖنٕے نیٖرِتھ، ییٚمہِ ساتہٕ تہِ مےٚ ویٖڈیو وٕچھ، سُہ کِتھ کٔنۍ اوسُکھ تَتھ کَلہیرِ منٛز بوٚرمُت۔ تِم زٕ تٲویٖز، پَتہٕ اوسُکھ تٔمِس کوٚرمُت، میٛانہِ خۄدایا، تٔمِس کیٛاہ آسہِ ہے گژھان وٕنیُک تام؟ تہٕ وٕنہِ کہِ اَپور اللہ تعالیٰ ہَن کوٚر سُہ آزاد۔ ساحل خان، آپ کے ویڈیو پر کمنٹس کرتا ہوں پر آپ رپلائی نہیں کرتے ہو جگر۔ ارے ساحل خان بھائی، میں آپ کو اپنے ویڈیو کا کمنٹ سیکشن، میرا فون دوسرا، میرا فون تو ابھی چارج پہ لگا ہے نا، نہیں تو میں آپ کو دکھاتا، میں بتاتا آپ کو کس ویڈیو پہ آپ نے کمنٹ کیا ہے۔ یار، میں نے آپ کا کمنٹ ہی نہیں دیکھا ہے کبھی۔ آپ دیکھ سکتے ہو، میں جو بھی مجھے کمنٹ کرتا ہے، اس کو میں رپلائی کرتا ہوں۔ آپ ویڈیو میں دیکھ سکتے ہو یار، آپ کو کیوں نہیں کروں گا؟ بہٕ چھُس سارنٕے کمنٹن رِپلاے کران۔ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، تُہۍ وٕچھِو پانہٕ تہِ وٕنکیٚنَس کمنٹ سیکشنَس منٛز کُنہِ تہِ ویٖڈیوَس گٔژھِو تُہۍ، پَتہٕ وٕچھِو تَتہِ کمنٹ سیکشن کھُلٲیِو، تَتہِ ما آسہِ کانٛہہ کمنٹ سُہ یَتھ نہٕ مےٚ رِپلاے کوٚرمُت آسہِ۔ باقی چھُکھ ٹھیٖک سر؟ بس ٹھیٖک یار، شُکُر خۄدایَس کُن۔ ژٕ بوزناو، ژٕ چھُکھا ٹھیٖک؟ ساحل بھائی یار، کھانا کھایا آپ نے؟ مجھے لگتا ہے آپ نے کھانا کھایا ہوگا، اسی لیے آپ جلدی جلدی آ گئے ہو لائیو میں ابھی۔ میرا بھی کوئی نہیں، آج سے کریں گے۔ آج سے کیا کرو گے؟ کشمیری الرٹ اپڈیٹس کیٛاہ چھِ وَنان؟ چشمو کِنۍ وَسہِ أچھ۔ عرفان بھائی، آے چشمو کِنۍ چھِ أچھ وَسان آز مےٚ پانَس۔ یُتھُے مےٚ سُہ ویٖڈیو وٕچھ، ژےٚ وٕچھتھا ویٖڈیو، ژےٚ تہِ وَسی چشمو کِنۍ أچھ۔ ساحل خان آوٕے لَگَس۔ چلو ٹھیٖک، چلو ٹھیٖک۔ میٖر رِپلاے، اچھا۔ کوئی نہیں، آج سے کرے گا۔ اچھا، رِپلاے، چلو ٹھیٖک ہے۔ اچھا، ؤنۍ تو، بہٕ گژھا بَتہٕ کھیٚنہِ کِنہٕ نہ؟ چلو بھائی، اتنا ہی آج کا لائیو کریں گے۔ آج کا لائیو یہیں پر اینڈ ہو جائے گا۔ تو اب مجھے کھانا کھانا ہے، مجھے بچھ لگ گئی۔ نہیں کھایا آپ کہاں، آپ کھانا ہی اسی لیے جلدی آپ سے کمنٹ کرتے ہو۔ اچھا، کمنٹ کرتا ہوں، چلو ٹھیک ہے۔ اللہ حافظ رقیب ایوب، اللہ حافظ میر رافیہ۔ ہم جاؤ، کیا ہم جاؤ؟ خدا کے ولالے، ارے حوالے لکھو یار، یہ چھُنہٕ واپس کٔرِتھ، یہِ کر ریموو۔ ہوتا ہے، کی پیڈ پہ ہوتا ہے جلدی جلدی سے، پھر اسی کے لیے H کے بدلے کیا ہوا، W۔ Irfan بھائی، آز چھُ ہوٹل أچھ وَسان، آز چھُ گُتُل۔ اچھا، چلو یار، آز چھُ گُتُل أچھ وَسان چشمو کِنۍ۔ ہاے ہاے، ژٕ چھُکھ نا وٕچھان مےٚ کوٗتاہ چھُ وَسان یار۔ رقیب ایوب، دعا میں یاد رکھنا۔ چلو یار، اللہ تعالیٰ تھٲینو سارنٕے صحت سلامت۔ بیٚیہِ ییٚمِس تہِ کانٛہہ مقصد نیک حاجات آسہِ، تٔمِس کٔرِنۍ اللہ تعالیٰ جلدی جلدی سُہ روا۔ اچھا بھائی، تو پھر چلتے ہیں، کھانا کھاتے ہیں۔ تو آپ لوگوں نے کہا ہے کہ ہفتے میں دو بار، چلو ٹھیک ہے، ہفتے میں دو بار آئیں گے لائیو۔ دعا میں یاد رکھنا۔ اچھا، رقیب ایوب، آمین ثم آمین۔ بردر، ساؤنڈ فل کیوں نہیں ہے؟ مجھے لگتا ہے میں بہت زور سے بات کروں۔ آج میں نے ایئر فون بھی لگایا ہے یار، آج بات نہیں آ رہی ہے۔ ٹائم کتنا ہوا یار؟ ٹائم، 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 اوہ، 10 منٹ رہ گئے 9 بجنے میں یار۔ چلو، اب کھانا کھائیں گے، اب سونے کا ٹائم آیا ہے یار۔ سو گیا یہ جہاں۔ چلو بھائی، خدا حافظ، خدا حافظ۔ اگر کسی کو کوئی کوسچن ہے تو جلدی بتائے، نہیں تو اللہ حافظ۔ 44، بس 1 منٹ، 1 منٹ، 1 منٹ رہ گیا، 1 منٹ رہ گیا۔ 1 منٹ میں کون کون بولے گا؟ تو جو بولے گا جلدی بولو، تو اس کے بعد خدا حافظ۔ وائرل کشمیر 02۔ اکھ چھِ بک۔ یہِ کیٛاہ گوٚو یار؟ یہِ کیٛاہ چھُکھ لیکھان یار؟ انس، السلام علیکم ٹو آل ہو واچ۔ او انس بھائی یار، ٹھیٖک ہو؟ اچھا، ژٕ کَتہِ چھُکھ روزان؟ اَدٕ یہِ کیٛاہ لیٚچھِ ہا توٚتام یار، مےٚ دٮ۪ماغ پیٚٹھۍ گوٚو یہِ۔ ژٕ کَتہِ چھُکھ روزان باے؟ بہٕ چھُس روزان پَٹن۔ پَتہٕ کیٛاہ چھِ وَنان ساحل خان، برٛدرس، ارتھ کویک پریڈکشن ٹرو ہے یا فالس؟ یار، یہ سب فالس ہے یار۔ یہ سب اللہ تعالیٰ کے ہاتھ میں ہے۔ اگر وہ چاہے نا، ابھی وہ اس پورے دنیا کو غرق کرے گا، پورے دنیا کو پلین بنائے گا۔ یہ ان کے ہاتھ میں ہے، یہ ہمارے ہاتھ میں نہیں ہے، یا ان ماہرین کے ہاتھ میں نہیں ہے جو چیک کرتے ہیں کب آئے گا، کب آئے گا۔ یہ کوئی نہیں کہہ سکتا ارتھ کوئیک کب آئے گی۔ یہ میں کہتا ہوں، یہ سب فاقی بکواس ہے۔ اللہ پہ بھروسہ رکھو بس۔ ارتھ کوئیک لانے والا اللہ ہے، ارتھ کوئیک نہیں لانے والا وہ بھی اللہ ہی ہے یار۔ ہم لوگوں نے بس اللہ پہ بھروسہ کرنا چھوڑ دیا ہے، اس لیے ہم لوگوں پہ اتنے سارے پرابلمس آتے ہیں۔ اچھا، ژےٚ کام آسی عبادت کر؟ چٲنۍ کٲم أسۍ عبادت کران۔ اچھا، چلو ٹھیٖک۔ اہن حظ بھائی، الحمدللہ، عرفان بھائی۔ اہن حظ بھائی، بیٚیہِ بوزناو کینٛہہ یار ژٕ۔ ارے بھائی، بے شک۔ ہو کر عبادت کُنہِ جایہِ۔ اچھا، کتھ جایہِ؟ عبادت تو ہم گھر میں بھی کر سکتے ہیں یار۔ کُنہِ جایہِ کوٚت گژھٕ بہٕ عبادت کرنہِ؟ اچھا دوستو، خدا حافظ۔ ساحل خان، ہم برادر، ہاے ہاے ساحل بھائی۔ تَوَے چھُس بہٕ وَنان یار، یِمَن آفاہَن کُن گژھِ نہٕ گژھُن کِہیٖنۍ، یہِ چھُ سٲلِم اللہ تعالیٰ ہَس تام۔ سُہ کر کَرِ، کر یی بِنیُل کٔشیٖرِ پٮ۪ٹھ، وہ خدا۔ وٕچھو یار، مےٚ بِنیُل گژھان چھِ تیٚلہِ، یہِ وَنو بہٕ تۄہہِ یار، یہِ چھُ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم تہِ فرمومُت۔ ییٚمہِ ساتہٕ گۄناہ کٔشیٖرِ پٮ۪ٹھ، یہِ زٔمیٖنَس پٮ۪ٹھ عام گژھن، مطلب، زٔمیٖنَس پٮ۪ٹھ گژھن گۄناہ عام، تَمہِ ساتہٕ ہیٚکہِ بِنیُل یِتھ، تَمہِ ساتہٕ گژھِ بِنیُل۔ تُہۍ وٕچھِو پانَے یار، ابھی تو ہو رہے ہیں۔ برٛدر، بھابھی اینڈ گھر۔ چلو ٹھیٖک۔ برٛدر، بھابھی اینڈ گھر۔ ساحل خان، اللہ حافظ برٛدر۔ چلو، اللہ حافظ۔ کیٛاہ اوسُس بہٕ وَنان؟ اچھا، یہِ کر گژھِ؟ لیٖرا سلام عرض کرنا پلیز۔ سلام عرض کرنا۔ وعلیکم السلام۔ اچھا، رقیب ایوب، وہ تو آج ہر جگہ ہوتے ہیں۔ بے شک۔ تَوَے چھِنہ وَنان، گۄناہ چھِ زٔمیٖنَس پٮ۪ٹھ عام، تَمہِ ساتہٕ چھِ بِنیُل یِوان۔ أسۍ باقی ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ، ہے، صُبحَس یی بِنیُل، کٲلۍکٮ۪تھ یی بِنیُل، یہِ ہیٚکہِ نہٕ ؤنِتھ۔ تہٕ ژورِ دۄہہِ ہسا یی بِنیُل، دۄیہِ ریٚتۍ ہسا یی بِنیُل، ژورِ پانٛژِ ریٚتۍ ہسا یی بِنیُل۔ نو، یہ کوئی نہیں کہہ سکتا ہے۔ بس اللہ کے ہاتھ میں سب کچھ ہے، اللہ ہی جانتا ہے کب آئے گا، اللہ ہی جانتا ہے کب نہیں آئے گا، ہم کچھ نہیں کہہ سکتے۔ باقی بھائیو، پھر بھی اللہ کا کرم ہے ہم پر، بے شک خدا سُنٛد کرم چھُ اَسہِ پٮ۪ٹھ۔ خدا کی قسم، نتہٕ کیٛاہ چھِ أسۍ وٕنکیٚنَس؟ کِہیٖنۍ۔ أسۍ کیٛاہ چھِ کَران وٕنکیٚنَس؟ ٹوٹل نہٕ کِہیٖنۍ۔ بہٕ چھُس کَران شُکُر خۄداے سُنٛد، وٕنکیٚنَس چھُ اَسہِ سُہ مطلب کھیٛاناوان، چاناوان، وٕنکیٚن چھُ اَسہِ ییٚتہِ پٮ۪ٹھ ہوٚتہِ تام پَکناوان، نَتہٕ چھِنہٕ أسۍ تَتھ لایقٕے۔ اَسہِ چھِنہٕ تِم عملَے، اَسہِ کیٛاہ دی خۄداے رِزِق؟ بہٕ وَنَے ژےٚ فار ایٚگزامپٕل، بہٕ چھُس پَنُن مِثال وَنہٕ بہٕ أتھی کَتھِ پٮ۪ٹھ تۄہہِ، یُس وٕنکیٚنَس رقیب ایوب صاحبَن ؤنۍ اَسہِ، وہ تو آج ہر جگہ ہوتے۔ اچھا، یہِ ترٛاوُن ژٕ ییٚتہِ یہِ کومٮ۪نٛٹ۔ پھر بھی اللہ کا، یہِ ووٚن أمۍ، پھر بھی خۄدا، پھر بھی چھُ اَسہِ وٕنکیٚنَس اللہ تعالیٰ سُنٛد کرم۔ یہِ چھُ بے شک یار، نَتہٕ چھِنہٕ أسۍ اَتھ لایق کِہیٖنۍ۔ اللہ تعالیٰ کھیٛانایہِ اَسہِ رِزِق، اللہ تعالیٰ ہَن سٲے أسۍ وٕنۍ کال صُبحَس ہیٚکہِ ہا تُلِتھ، نہ ہیٚکہِ ہا تُلِتھ۔ یہِ چھُ مطلب خۄداے سُنٛد کرم اَسہِ پٮ۪ٹھ، أسۍ چھِ وٕنکیٚنَس زِندٕ، أسۍ چھِ وٕنکیٚنَس کھٮ۪وان، أسۍ چھِ وٕنکیٚنَس چٮ۪وان، اَسہِ چھِ وٕنکیٚنَس أچھَن لایٹ، أسۍ چھِ وٕنکیٚنَس پَکان، أسۍ چھِ وٕنکیٚنَس مطلب کَتھ کَران یا باقٕے چیٖز۔ یہِ شُکُر اللہ تعالیٰ ہَس کُن۔ نَتہٕ چھِنہٕ أسۍ اَتھ لایقٕے ٹوٹل کِہیٖنۍ، سانہِ عملَے چھِنہٕ یِم۔ أسۍ کیٛاہ ہٮ۪کو رِزِق کھٮ۪تھ؟ چھوڑو یار، جب یہ سوچ سوچ کے یار کیا ہوتا ہے ہم کو۔ چلو یار، خدا حافظ۔ اوکے بھائی، بالکل۔ بے شک یار۔ چلو بھائی، خدا حافظ، خدا حافظ۔